Namaskar. KOA Heritage Preservation Committee hin tarfı çüz bu Manoj Kaul toy sarni welcome karan azkis yat sٲنِس Zoom sessionس منٛز یتھ منٛز أسۍ کتھ باتھ کرو پروفیسر رتن تلاشی صٲبس سۭتۍ. Professor Talashi is one of the most respected scholars and creative voices in Kashmiri literature. So apart from having taught Kashmiri literature in postgraduate department of the University of Kashmir, he has many other accomplishments. Some of them are, for example, Zasas Ertas Mans, Yimokor contribution. There's a LangNet project of Foreign Language Center in University of Maryland. Tatikor Yimo, he helped develop online Kashmiri learning material. More recently, in November last year, Yimoko translate the Constitution of India Kashir Poet, and that was presented in the parliament, released in parliament. As I said, Panchim writer, Yimocho poetry lekhanchi, yihin serial che radios per documentaries che TV per te amit. So, ये session wine چھُ اَسہِ تلاشی صٲبٕے اَسہِ اَتھ رٔٹِتھ پکنایہِ وۄنۍ اَسہِ and he will tell us, he'll start by telling us about his own life journey, putting personal life experience and his journey through academia, ultimately being there in that university and teaching Kashmiri literature, plus his own literary journey of his own. So, Talashi sir, over to you. Bhumarashas gode toy sarni namaskar karat. Sۭتی چھُس بہٕ تُہُنٛد مشکوٗر تہِ کہِ تۄہہِ دِتوٗ مےٚ موقعہٕ آز تۄہہِ سۭتۍ کتھ باتھ کرنس. بہٕ چھُس نہٕ کانٛہہ تہِ عٲلِم آسنُک دعوا کران. وۄنۍ گوٚو بہٕ چھُس ایکسیڈنٹ سۭتۍ لوٚگمُت کٲشرِس کُن. ییٚلہِ زن سٲری بٹہٕ ٲسۍ پران ساینس میتھمیٹکس انجینئرنگ ڈاکٹری بہٕ اوسُس پران کٲشُر تہٕ پتہٕ پھسیوس بہٕ کٲشرِس سۭتی. بہٕ مہاراشٹرس بُنیٲدی زامُت چھُس بہٕ ساوُتھ کشمیٖرس منٛز. تتھ چھُ گامس ناو کۄنٛزگام. یہ چھُ پہلگامہٕ بۄن پہن 8-9 کِلومیٖٹر لیٚدرِ بٔٹھِس پٮ۪ٹھ. سٮ۪ٹھاہ مزٕدار جایہِ. تہٕ گامس منٛزٕے کٔر مےٚ تعلیٖم حٲصِل گامہٕ سکوٗلس منٛز. گامہٕ سکوٗلہٕ پتہٕ ووتُس بہٕ اننت ناگ کالیج تہٕ تمہِ پتہٕ یونیورسٹی. یونیورسٹی منٛز اوس تِمن دۄہن گوٚمُت کشمیٖری انٹرڈیوٗس. مےٚ کوٚر 2-3 ڈپارٹمنٹن منٛز ایپلاے. ہندی اینڈ اکنامکس آی گاٹ ایڈمِشن. مگر مےٚ ٲسۍ برادر تہِ تتہِ. برادرن ووٚن مےٚ ہے ژٕ کر سا یتھ کشمیٖری چھُ نوٚوُے اتہِ دِو پوٗری کینٛہہ باقٕے چھِ مۄکلیمٕتۍ باقٕے سبجکٹ. مےٚ مٲنۍ تِہنٛز ایڈوایس تہٕ کوٚر مےٚ کشمیٖری ڈپلوما. دیٹ واز ڈپلوما بِکاز کٲشُر اوس نہٕ یِوان پرناونہٕ کالیج لیولس پٮ۪ٹھ کینٛہہ. کوٚر مےٚ ڈپلوماہس منٛز جویِن. 1 ؤری دیُت اَسہِ ڈپلوما. پتہٕ گوٚو 2مہِ ؤری پٮ۪ٹھٕ MA کلاسز. راہی واز اور ٹیٖچر. پزر چھُ یہِ زِ اوٚتانۍ اوس نہٕ مےٚ کشمیٖری لٹریچر شٲعری وٲعری یۄس میٲنِس ذہنس منٛز. بہٕ اوسُس عام اکھ نوجوان کالیجیٹ اکھ نوجوان درامُت تہٕ گۄڈنِچ لٹہِ سرینگر ووٚتھمُت. اتہِ اوسُس برٛدرس سۭتۍ ٹھٔہرِتھ تہٕ یہِ ادب ودب اوس مےٚ پتہ کینٛہہ. مےٚ ٲسۍ یِمے تِمے بٲتھ ٲسِم پتہ کانٛہہ بٲتھ یُس ریڈیو پٮ۪ٹھ چلان اوس تِمن دۄہن یا ڈراما ٲسۍ بوزان تِمن دۄہن. مگر وارٕ وارٕ رحمان راہی اوس مےٚ سر. تِمو پرنٲوۍ أسۍ بڑٕ تندیہی سان. تٔمۍ کٔر دلچسپی پٲدٕ تہٕ لوٚگُس بہٕ یِتھ پٲٹھۍ کٲشُر پرنس کُن. مگر کٲشُر کلاس روٗمٕے یوت کوٚر نہٕ مےٚ. بہٕ روٗدُس سٹوٗڈنٹ لایفہِ دوران تہِ سیمنارن منٛز ڈِبیٹن منٛز حصہٕ نِوان تہٕ باقٕے یِم ایکسٹرا کو کٔرکوٗلر ایکٹیوٹیٖز چھِ رِگاڈِنگ لٹری ایکٹیوٹیٖز ونو أسۍ تِمن. کلچر اکیڈمی گژھان سیمنارن منٛز حصہٕ نِوان پیپر لیکھان روٗدُس بہٕ تتھ دوران تہِ. تہٕ تمہِ پتہٕ درٛاس بہٕ گرٕ
چھُس وۄنۍ نوکری ژھانڈان أتھۍ دوران سوٗز رحمان راہین اَسہِ ڈپارٹمنٹُک چپرٲسۍ اکھ سوٗزُن مےٚ گرٕ دوٚپُن ہے وَلہٕ وۄنۍ چھُ اَسہِ رِسٲرٕچ تہِ کوٚرُن ییٚتہِ شروٗع ژٕ کر سا رِسٲرٕچ 50 سٹوٗڈنٹن منٛز أنِم أسۍ 3 سٹوٗڈنٹ ژٲرِتھ اکھ زٕ ٲسۍ مومڈن اکھ اوسُس بہٕ کوٚر پتہٕ اَسہِ رِسٲرٕچ تہِ مگر پی ایچ ڈی یس منٛز ٲسۍ نہٕ گایڈ اَسہِ تیٖتۍ کینٛہہ کیازِ رحمان راہی اوس نہٕ صحت ٹھیٖک کینٛہہ مےٚ پیوٚو پروفیسر شانتس نِش پی ایچ ڈی کرُن اینڈ آی کمپلیٹڈ اٹ تمہِ پتہٕ لوٚگُس تتہِ بہٕ اڑہاک اگر بے معاف مزٕ انٹرپٹ کرو تۄہہِ کیٛاہ مرا اوس ٹاپک پی ایچ ڈی یس مےٚ ایم فِل تہِ کوٚر مےٚ پتہٕ پی ایچ ڈی تہِ ایم فِلس اوس مےٚ سٹایلز آف کشمیری نان فِکشنل پروز سٹایلز آف کشمیری نان فِکشن پی ایچ ڈی یس اوس کنٹربیوشن آف یوروپین سکالٲرٕز ٹُو کشمیری سٹڈیٖز تتھ منٛز چھُ مےٚ یِمن روٗپ جی زِٹھۍ برادر ٲسۍ ڈاکٹر اومکار ایم کول بڑٕ ورلڈ رِناوُنڈ لنگوسٹ تِم ٲسۍ مےٚ تتھ منٛز سۭتۍ سۭتۍ تِمو کوٚر مےٚ واریاہ ہیلپ تتھ منٛز کنٹربیوشن آف یوروپین سکالٲرٕز ٹُو کشمیری سٹڈیٖز ناٹ کشمیٖر سٹڈیٖز کشمیری لینگویج سٹڈیٖز گریرسن وغیرہ تُہُنٛد کنٹربیوشن کیاہ چھُ تہٕ تمہِ پتہٕ یُتھُے روٗدُس بہٕ ڈپارٹمنٹس منٛز اڑہاکس پٮ۪ٹھ مگر اڑہاک نوکری دوران تہِ روٗد مےٚ لٹریری پٔرسوٗٹٕس جٲری مےٚ کٔر کٲشِر زبٲنۍ ہِنٛدِس آگرس پٮ۪ٹھ کٲم تتھ دوران گوس بہٕ پٹیالا تتہِ اوس کول صٲبس سۭتۍ تٔمِس سۭتۍ کٔر مےٚ کٲم اتھ آگرس پٮ۪ٹھ تہٕ باقٕے لٹریری آرگنایزیشنز ٲس پکناوان تِمن دۄہن گوٚو پتہٕ نمتھ گوٚو شروٗع نمتُک اکھ واقعہ ونہو کنمتھ چھُ یہِ گژھِ آسُن اکتوٗبر اور نومبر کلچر اکیڈمی ٲس آرگنایز کٔرمٕژ کٲشِر لٹریری کانفرنس یتھ منٛز سٲری رایٹٲرٕس ادیب وغیرہ دٲنِشور ٲسۍ کٲشرِس یِم وابستہٕ چھِ اتہِ چھُ مےٚ اکھ نفر ہاوان چٹان اوس نیران میگزیٖن تِمن دۄہن کٔشیٖرِ منٛز چٹان میگزیٖن تتھ اوس کالم اکھ کالمس اوس ناو تحریٖک حریت کی الٹی سیدھی بات کہانیاں تحریٖک حریت کی الٹی سیدھی کہانیاں چنانچہ بہٕ اوسُس اسہِ ٲس تِمن دۄہن اکھ آرگنایزیشن بنٲومٕژ تتھ اوس ناو کشمیٖر لینگویج فرنٹ کیازِ أسۍ ٲسۍ دپان گورمینٹ گوٚژھ کرُن سانہِ نوکری ہُنٛد پٔرمنٹ نوکری ہُنٛد کالجس واجس منٛز کُنہِ جایہِ کینٛہہ اوس اَسہِ یہِ بنومُت اکھ تنظیٖم اکھ بہٕ اوسُس تتھ وایس پریزیڈنٹ تہٕ لیٹر ہیڈ اوس اَسہِ تمیُک بنومُت KLF اوس وۄزلہِ میٖلہِ سۭتۍ پتہٕ باقٕے ہن اوس گریٖن بیٖلوٗ میٖلہِ سۭتۍ مگر یہِ اوس یِوان KLF دوٗری بوزنہٕ یا اَسہِ کوٚر درنا ورنا تہِ کیٛاہ تھانۍ تہٕ یہِ آسہِ گوٚمُت یہِ لیٹر ہیڈ آسہِ گوٚمُت گورمینٹس سۭتۍ تِمن دۄہن ہُپٲرۍ ٲسۍ بم دھماکہٕ ہیٚتمٕتۍ شروٗع گژھٕنۍ یونیورسٹی اوس باتھ روٗمس منٛز گوٚمُت اکھ دھماکہٕ یِتھٕے پٲٹھۍ گوٚو لال چوکس منٛز گوٚو کافی ہاوسس منٛز دھماکہٕ تہٕ یہِ سون لیٹر ہیڈ تہِ ووتمُت CID یس نِش اتھ چھُس بہٕ چھُس وایس پریزیڈنٹ بیٚیہِ چھُ بیاکھ پریزیڈنٹ یِم زانن بٹ صٲب تِمن ڈاکٹر بٹ تٔمِس چھُ ناو شاد رمضان سُہ اوس پریزیڈنٹ تہٕ بیاکھ اوس جنرل سیکرٹری خٲر یہِ چھُ مےٚ ہاوان یہِ چھِ سٲرٕے سٹوری اتھ چٹانس درٛامٕژ مگر اَسہِ ما چھِ تیٖژ پتہ پتہٕ ییٚلہِ بہٕ گرٕ کھوٚتُس اکہِ دۄہ گام پنُن مےٚ چھُ فادر ونان ژےٚ ٲسی آمٕتۍ CID یور ژھانڈنہِ یہِ کیٛاہ دٔلیٖل اکھتُے نی تِمو رۄپیہِ 50 تہِ اَسہِ نِش سۄ گوٚمُت تِمن شک یہِ ما چھِ یِہے قٕصہٕ یُس زن یِم دھماکہٕ وماکہٕ گژھان چھِ مگر پتہٕ دپان پتہٕ ہسا وٕچھ تِمو تتہِ پتہٕ ووٚن مےٚ تٔمۍ چٹان وٲلی أکۍ نفرن دوٚپُن تِمو وٕچھ اتھ منٛز چھُ بٹہٕ تہِ اکھ اسلیے آسہِ نہٕ تہِ قٕصہٕ چھُنہٕ یہِ کینٛہہ تہٕ مۄکلیو سُہ چوٗنٛکہِ تمہِ پتہٕ کٔر مےٚ مایگریشن اوسُس بہٕ بِہِتھ کینٛژس کالس بٹ صٲب سمکھے مےٚ أمۍ دوٚپ ژٕ گژھ سا پٹیالا گوس بہٕ نارٕدرن ریجنل لینگویج سینٹر پٹیالاہس منٛز اوس تتہِ بہٕ کران کٲم تمہِ پتہٕ اوس کشمیٖر یونیورسٹی منٛز پوسٹ تہٕ تتہِ درٛاو منوج کول جی یُن فادر ٲسۍ تتہِ ایکسپٲرٹ تہٕ تِمو کٔر مہربٲنی تہٕ بہٕ لوٚگُس تتہِ نوکری مگر نوکری ییٚلہِ مےٚ وۄنۍ تور انٹرویو دِلہِ مےٚ ییٚلہِ گژھُن چھُ مےٚ کٔر أکۍ کٲشِر لیٖڈرٕے اوس سُہ مگر ٲسۍ ونان تٔمِس ونان بہٕ أسۍ ہندوستٲنۍ مِلٹنٹ تٔمۍ لیٖچھ مےٚ چِٹھۍ پٹیالا دوٚپُن جان گوٚو اگر نہٕ یور یِکھ
مے سلیکشن گٔمٕژ دوٚپُن جان گوٚو اگر نہٕ یور یِکھ کینٛہہ کیازِ مےٚ چھُ پِتُر بوے سُہ چھُ سیکنڈ نمبرس پٮ۪ٹھ پینلہِ منٛز سُے کرِ ہے مگر مےٚ اوس مےٚ دوٚپُس نہ بہٕ ترٕ توٚرُس بہٕ لٲج مےٚ کشمیٖری ڈپارٹمنٹس منٛز نوکری کرٕنۍ تہٕ گۄڈٕ پٮ۪ٹھے کشمیٖری ڈپارٹمنٹ جویِن کرنہٕ برونٛٹھٕے آسہٕ مےٚ کینٛہہ کِتابہٕ لیچھمٕژ بٹ صٲب چھُ پتہ پٹیالاہس منٛز اوس تِمن لایبریری اوس سُہ پنجابی کشمیٖری ڈکشنری بناوٕنۍ سۄ ٲس یِمو أڑہان بنٲومٕژ تہٕ باقٕے ہن کٔر پتہٕ مےٚ تتہِ کمپلیٖٹ تہٕ چھٲپ تِمو سۄ تمہِ برونٛٹھٕے سۄ پنجابی کشمیٖری ڈکشنری یہِ چھُ مےٚ تتہِ کوٚرمُت یا تمہِ سینٹر خٲطرٕ لیٖچھ مےٚ کٲشرِ ادبٕچ تٲریٖخ د ہسٹری آف کشمیٖری لٹریچر اکھ لۄکٕٹ کنسایز ہسٹری آف کشمیٖری لٹریچر یۄس تتہِ لگہِ ہے پتہٕ کوٚر مےٚ یہِ سلسلہٕ کٔشیٖرِ منٛز تہِ روٗد یہِ جٲری بہٕ روٗدُس پتہٕ تتہِ لگ بگ 1917 تام 18 تام یونیورسٹی منٛز تمہِ پتہٕ چھُس بہٕ تنہٕ پٮ۪ٹھ ییٚتہِ جیٚمِس منٛز بسان وۄنۍ گوٚو یِمن ؤرین کوٚر مےٚ تتہِ اکھ تۄہہِ ووٚنوٕ یِتھٕے پٲٹھۍ کہِ کانسٹیوٗشن کوٚر ٹرانسلیشن بیٚیہِ چھپیو یِہُسٕے سُہ چھپیو یِہُسٕے نیٖلمت پُران کوٚر مےٚ کٲشرِس منٛز ترجُمہٕ ترٛٮ۪ن ؤرین اوسُس بہٕ دوٗردرشن کیندرس منٛز مودی جی یِنۍ من کی بات کران کٲشُر ترجمہٕ یہِ اوس مےٚ 3 ؤرین ہیٚپی اوس پرٛٮ۪تھ اتھوارِ آسان پرٛٮ۪تھ اتھوارِ اوس آسان مےٚ گژھُن تور یہِ تٔمۍ سٕنٛز ٹاک سۄ ٲس لیکچر ییٚلہِ من کی بات ونان اوس سُہ اوس پتہٕ کٲشرِس منٛز پھِران پران اوسُس نہٕ کینٛہہ پران اوس بیاکھ نفر تہٕ کِتابہٕ لیچھ مےٚ لگ بگ وُنِس تام 24-25 کِتابہٕ آسان آمژٕ تہٕ بیٚیہِ تمہِ علاوٕ آرٹِکلٕز کانفرنس وغٲرٕ تِم سٲری چیٖز چھِ کینٛہہ کِتابہٕ مےٚ چھِ ییٚتٮ۪ن کینٛہہ یہِ آیہِ مےٚ راتھٕے سرینگرٕ پٮ۪ٹھ یہِ ٲس تٔتی پبلش کرنہٕ خٲطرٕ یہِ چھِ یہِ چھِ اتھ چھُ ناو پُرخاش اٹ از بُک آن لٹرری آرٹِکلٕز کرٹسزم یُس زن چھِ کینٛژن شٲعرن پٮ۪ٹھ کوٚرمُت تتھ منٛز چھِ تتھ پٮ۪ٹھ چھِ یتھ منٛز پُرخاش گوٚو یہِ تُلُن کٲنٛسہِ ہٕنٛز کتھ تُلٕنۍ کانٛہہ ژھانڈُن کرُن سٔرٕچ کرٕنۍ تٔمِس پرژھ گٲر کرٕنۍ تہِ تہٕ یہِ چھِ سۄے پرژھ گٲر مےٚ کینٛژن شٲعرن کٔرمٕژ یتھ منٛز تِہنٛدِ یہِ ٲس راتھٕے یہِ چھِ ویجبارِ گٔے یہِ پبلش میٛانہِ أکۍ سٹوٗڈنٹن کٔر تتہِ تہٕ راتھ سوز تٔمۍ مےٚ واپس یِتھٕے پٲٹھۍ چھِ تھینک یوٗ سر تھینک یوٗ بُرخاش وٲڈ چھا کشمیٖری آرِجن کِنہٕ اتھ چھُ پٔرشن آرِجن نہ یہِ چھُ پٔرشن آرِجن تہٕ کٲشرِس منٛز چھُ یوٗز أسۍ کران مطلب اتھ چھُنہٕ تہِ کینٛہہ یہِ ہسا چھُ ووپر لفظ کینٛہہ یہِ چھِ سۄ ڈکشنری یۄس مےٚ ووٚن پنجابی کشمیٖری کوش یۄس بھاشا وِبھاگ پنجابن پبلش کٔرمٕژ چھِ بٹ صٲبن تہِ آسہِ نہٕ وٕچھمٕژ کینٛہہ یہِ چھِ سۄ ڈکشنری سۄ گٔے تِمنٕے ہیٚتۍ تٔتی یہِ چھُ میسورس منٛز چھُ سینٹرل انسٹیوٹ آف انڈین لینگویجز تِمن اوس پروجیکٹ آف لرن کشمیٖری تھروٗ ہِندی مےٚ ٲسۍ یتھ سۭتۍ مجبوٗر صٲب ارزن دیو مجبوٗر تہٕ یہِ چھِ عجیٖب کتھ یتھ اوس فاینانس کران تِمن دۄہن رام دیو یہِ چھِ 1992 کتھ 1992 کتھ یہِ چھُ سُہ لرن کشمیٖری تھروٗ ہِندی چھُ چھوپمُت پتہٕ یہِ میسورن میسورس یہِ چھِ یِمن بٹ صٲبس آسیو پتہ یہِ چھِ سینٹرل انسٹیوٹ آف انڈین لینگویجز یِتھٕے پٲٹھۍ چھُ یہِ تہِ لیوٗکھ مےٚ پرسُے پی این کول ساحلس پٮ۪ٹھ چھُ یہِ ساہتیہ اکیڈمی مونوگراف چھوپمُت تہٕ مےٚ چھُ لیوٗکھمُت یِتھٕے پٲٹھۍ چھِ تٔمۍ سٕنٛز بایوگرافی اینڈ ہِز کنٹربیوٗشن سورُے ایویلویٹ اتھ منٛز کوٚرمُت کیاہ کیاہ چھِ تٔمِس کٲم دِس از لیٖلا سُمرن کٲشِر لیٖلا سُمرن یتھ منٛز چھِ مین لیٖلایہِ یہِ چھِ اردو پٲٹھۍ لیچھمٕژ یہِ چھِ کٲشِر پٲٹھۍ مطلب اردو سکرپٹ چھُ اردو یہِ چھِ بدقٕسمتی یہِ چھِ تمہِ سبہٕ چھِ یتھ ریٖڈرشِپ محدوٗد یہِ کرو أسۍ اتھ تلاشی صٲبس سۭتۍ ایکچُلی یہِ کتھ تہِ کرو أسۍ موہنی جی سکرپٹ چیلنجز ہِندی پٲٹھۍ لیکھنہٕ دِس از کتھن منٛز ٹایٹل چھُ یتھ کتھن منٛز یہِ چھِ ریسرچ بُک اورینٹڈ بُک
اچھا یس اتھ مز منٛز روزن نہٕ امرناتھ أسۍ بیٚیہِ پتھٕے یِمو نہٕ اردوٗ پوٚرمُت تہٕ تِم چھِ روزان بیٚیہِ یہِ ہٮ۪کن نہٕ تِم پٔرِتھ بیٚیہِ چھِ رِکویسٹ اگر اتھ تتھ ییٚتھۍ پروگرامس منٛز ژھانڈو أسۍ تتھ تہِ وتھ کرو تتھ متعلق تہِ کتھ تھینک یوٗ ویری مچ یہ چھِ کتھن منٛز یتھ منٛز چھِ ریسرچ آرٹِکل کٲشرٮ۪ن بٹن ہُنٛد یُس قدیٖم پۄشاک اوس یا قدیٖم ویدن منٛز کِتھ پٲٹھۍ چھِ ویٚتھِ ہُنٛد ذِکر سنسکرت لٹریچرس منٛز امرناتھ یِتھٕے پٲٹھۍ چھِ کینٛہہ تیٖرتھ تُلمُل وغٲرٕ شنکراچاریہ تِمن پٮ۪ٹھ چھِ ریسرچ اورینٹڈ پیپٲرٕس یتھ منٛز واریاہ یہ چھِ کتھن منٛز چھُ کِتابہِ ناو آز برونٛٹھ 2-3 ؤری چھِ یہِ شایع گٔمٕژ تہٕ یہ چھِ بیاکھ فوک لورس پٮ۪ٹھ فوک لٹریچرس پٮ۪ٹھ فوک لٹریچر ایز رِفلیکٹڈ ان کشمیری سوسایٹی یہ کتاب کِتھ پٲٹھۍ چھِ سٲنِس فوک لورس منٛز فوک لٹریچرس منٛز سٲنۍ سوسایٹی آمٕژ سٲنۍ رسم رواج سٲنۍ انہبِشنٕز سٲنۍ مایتھالجی کیاہ چھِ سُہ سورُے چھُ اتھ منٛز تہٕ یِتھ پٲٹھۍ چھِ بیٚیہِ تہِ واریاہ کِتابہٕ بہٕ ہاو نہٕ زیادٕ کینٛہہ صرف چھِ یہِ اکھ کِتاب دِس اِز کٲشِر زبان اکھ گرامری ویژھنَے د سٹرکچر آف کشمیری لینگویج تتھ متعلق چھِ یہِ کِتاب تہٕ یتھ منٛز چھِ کٲشِر زبٲنۍ ہُنٛد یُس زن فونالجی چھِ مارفالجی چھِ سینٹیکس چھِ تتھ پٮ۪ٹھ چھِ تمِچ کتھ آمٕژ کرنہٕ سٮ۪ٹھاہ مطلب وضاحت سان امہِ علاوٕ تہِ چھِ مزیٖد کتھٕ تِم روزن کِتاب پننہِ جایہِ تلاشی صٲب أسۍ چھِ سوری فار انٹرپشن اگین ییٚتہِ ہیرِٹیج پرزرویشن کمیٹی طرفہٕ چھِ أسۍ واریاہ بیبی سٹیپس نا پنٕنۍ کِنۍ کران کوٗشش واریاہن علاقن منٛز کٲشِر لٹریچر چہِ اینڈ لینگویج چہِ تہٕ یِم زن تۄہہِ کِتاب پرِ نا تہٕ خاص کر لاسٹٕچ کِتاب یہِ سپدِ اَسہِ بڑٕ ہیلپفُل تُہۍ آفٹر دِس سیشن از اوور تُہۍ سوٗزِو مےٚ پلیٖز لسٹ یِمن کِتابن ہُنٛد ٹایٹلز نا لسٹ تہٕ اگر پاسبل کہِ کتہِ سپدن یِم کتہِ ہٮ۪کو میٖلِتھ کتہِ ہٮ۪کن یِم اَسہِ اگر سُہ سوٗزِو تہٕ أسۍ کرو پتہٕ شیر پننہِ کومنٹی منٛز ییٚتہِ یہِ منوج جی مےٚ اوس اکھ کوسچن تلاشی صٲب یِم بُکس یِم چھِ سٲری نستعلیق منٛز چھِنہ تہٕ یِم چھا ہٮ۪کان أسۍ ٹرانسلیٹ کٔرِتھ شاردا منٛز یا بیٚیہِ کینٛہہ اگر یِم ہٮ۪کو أسۍ ٹرانسلٹریٹ کٔرِتھ کُنہِ تہِ لِپی منٛز سُہ چھُنہٕ کانٛہہ مسلہٕ مگر کُس کرِ ہاپُت کرِ ہے نہ سۄ چھِ مگر اوٹ کُس مانہِ یہِ چھِ تِژھٕے کتھا this is exactly so right now تۄہہِ وَنان and Rashmi ji تہِ ووٚن مےٚ بٹ صٲب تہِ will be interested to know یُس زن اَسہِ recently کیٛاہ last year میٲنِس پِتاجی سٕنٛز complete anthology شایع کٔر اَسہِ نستعلیق پٲٹھۍ مےٚ مہراہ میٖلۍ بڑٕ 2 زبردست نفر یِم زن ٹرانسلٹریٹ وٕنکیٚس کران چھِ تِم نستعلیق پٮ۪ٹھ دیوناگری منٛز تِہُنٛد مےٚ اوس بڑٕ شوق تِم کرن جوین مگر تِمو ہوٚو تِم چھِ پنٕنۍ کمٹمنٹ اکھ چھُ اوماکانت کاچروٗ جی دِلہِ منٛز بیٚیہِ چھِ رمن پال جی ییٚتہِ فِلڈلفیاہس منٛز اینڈ دۄشوے نفر چھِ تِم چھِ اَسہِ جیم کومنٹی ہٕنٛدۍ یِم زن یہِ کٲم کران چھِ رشمی جی ٹو یور پوینٹ this is bringing our own heritage to our eyes مطلب سۄ کِتاب چھپٲو اَسہِ ییٖژاہ موٚٹ لاسٹ یِیر بہٕ ہٮ۪کہٕ نہٕ اکھ لفظ تہِ پٔرِتھ تمیُک اکھ وٲڈ تہِ پٔرِتھ مگر وۄنۍ چھِ أسۍ پران بِکاز وۄنۍ چھِ تِم دیوناگری منٛز تتھ ٹرانسلٹریٹ کران so this is an effort مگر یہِ چھُ and Bhatt sir is here and I hope we can leverage his expertise and his knowledge as well. اکھ سوال نمسکار بہٕ چھُس دلیٖپ ٹِکوٗ انٹرسٹڈ ییٖتیٛاہ کِتاب وٕچھِتھ گوٚوُس بہٕ تہِ تھوڑا ایکسایٹ اٹس آوُٹ آف ماے ایکسایٹمنٹ آی ایم ٹاکنگ بہٕ وَنو سیٖدٕ یژھان کہِ ٹرانسلٹریشنس پٮ۪ٹھ ٲس یہِ کتھ یہِ ہٮ۪کو نا أسۍ اکھ کرو دیوناگری منٛز تہٕ بیٚیہِ چھِنہ ییٚتہِ USA یس منٛز چھِ یِم یوٗتھس گوٚمُت واریاہ انٹرسٹ کشمیٖریَس منٛز چھُس بہٕ وٕچھان واریاہ ای میلٕز تہِ یِوان آز کل ٹرٛاینگ ٹُو ڈیولپ اَسہِ نا لینگویج پرزرویشن کرنہٕ خٲطرٕ مےٚ باسان اکھ دیوناگری یس منٛز تہٕ بیٚیہِ بیاکھ سٹیپ ما پیٚیہِ اَسہِ انگلشس منٛز تہِ ٹرانسلٹریٹ کرُن So Talashi sir اکھ کتھ وَنو بہٕ تۄہہِ is an just to introduce Dilip ji is an اَسہِ heritage preservation committee چھِ تَمِکۍ اَسہِ motivator chairman چھِ یِمے دلیٖپ جی so he is keeping this going this work تہٕ یِم چھِ تیٖژاہ کٲم کران
یت کن کٲشِر community ہٕنٛدۍ نوجوان لوٗکھ چھِ تہٕ شُرۍ چھِ خاص کر تِمن کٲشُر ہیٚچھناوان یِم. So he runs that online course. So like I told you, ییٚتہِ چھِ یتھ community منٛز واریاہ کوٗشش گژھان کہ أسۍ کرو پنٕنۍ heritage preserve تہٕ promote. So Dilip ji is a major figure in preserving our language there. Acha, excuse me, Manoj ji. One thing I wanted to ask is also, what about, is this whole thing, while all this going on, is this being put online also, or is this going to be that electronic, or is this going to be that's for a later date? It will be online. Magar wunkesh it is in the making right now. So we don't have any product to upload. Yuta as product chhe tayar, tim ais prain, and Sunil Fotedar ji has already uploaded them online. Magar manzo no content show. No content she kaam karane se, once it gets ready we'll upload it. Acha, okay, so Manoj that's but they're all recorded also. Yes. Yeah. recorded means audio? Both audio and video. So Okay. we Manoj have kat kar. Zarur Maharaj. Isn't you transliteration kusichu ya yazan islipiantran vanamchi. Nastaliq pet Nagri. Ya nastaliq pet Roman. Yes. Ishok Bodbar issue is Ishok Bodbar issue. Issue basically yimsat post exodus yimsanenes Kashir Nabar is dry. Tamsat usanes literature, Persian literature took scenario was read but because parts of maintenance is read. The Persian was a writer was it had including Harikrishan Kohl sab tamsat. Yimo writer tho Nastalikas mas leakun thok jari. So Gondikan Watan Dahan William 90 to 2000 I Imsan Bali Yapari. Titsa Jadi Kitab Lekna Nastalikas mas Yitzan Bala Apari, but Imsan Valley Mus Lekna. Number numbers go sweetie, issue go eski, your kitket how is Bronconia language preserve. Because Nastalik ya Urdu chun school curriculum mas India's mas set yearly. The Nastaliq Koshur zinda thaun was yapur setha mushkil. Hala buchus karan sirf lipians kat, scriptish kat. Pat korasu ke next lipi hek banit Nagri. Because Roman was not possible to take Nagri chu zyada because Hindi chu lagbhag pratkun school asman subject India's mas. To Lazab tamsat pat korta standardized as Hindi to is variant magazines Koshir Samachar वगैरह इधर उधर Hindi Koshir मतलब ये Nagri mas Koshir छापान pat koras early मतलब जो लगभग 2000 onwards मतलब 1999 या 98 99 पर standardized ये Nagri pat izan sanyo writer Hindi's पर simson किताब ले Koshir mas. They were equal to Nastaliq. But was bane ak trend ki yes kan kitab lekhe Koshir poet sostat ak hisse Nastaliq ak hisse Nagri. Matlab donway script. And to date we have got more than 300 books in Nagri written now till now. Yibzan lagbag chhe literature pratkan genre tat mas matlab poetry ch prose ch baqi ch pratkan cheez. Besides Nastaliq Ruit Lekhan. Masla chu askor how to preserve it further. There's a young generation must cabin, Unchan Parani. Nastaliq Kukshan Sawal, Nagri Tishan Paran. We started many such alag topic, pure lecture yitat pat karna. When Mesheta Sisi Kat Karin, Patkuras ultimately Pitman Donson must go Google Translation shuru. So Google Translation Mazai varia Indian languages besides European languages. Yahmazan Koshur te aao, Koshur but Nastaliq into English. But sir, excuse me, what is Nastaliq mean? Nastaliq. Nastaliq Urdu, ya to Mota Urdu acha. for sure.
which is technically called Perso-Arabic script. Okay. Perso-Arabic script. Okay. سارے جو Persian, Arabic, okay. Kashmiri وغیرہ اردو is Perso-Arabic. Thank you. دیوناگری منٛز اگر یہ گژھِ how to preserve in Devanagari further کیسے کریں گے تو بھی سون ایسٹیمیشن کہ یہ وار بار گژھِ ختم کٲشِر رائٹر ہیٚکن سۄکٕنۍ وۄنۍ آگے اس کو پڑھنے یا لکھنے والے نہیں بچیں گے. تو یہ زن ایسی وۄنۍ وراثت 200-250 کتابیں ناگری میں ہیں یہ کیسے پرزرو رہیں گی. پتہٕ کوٚر اَسہِ گوگل والٮ۪ن سۭتۍ کتھ اینڈ وی ہیو لکیلی ون وشال کاشرو یو مسٹ بی نوئنگ وہ گوگل میں کام کرتا ہے. گوگل والے وون کہ یہ نسا چھُنہٕ پاسبل unless it has to be in Unicode. It has to be in Unicode. So أسۍ یُس زن ناگریس منٛز ٲسۍ کران تتھ چھِ ونان أسۍ آکروتی سپرٹ. أرنِمال آکروتی is the software. سُہ چھُنہٕ ٹرانسلیٹیبل into English. So پتہٕ کوٚر اَسہِ that is the Unicode development سۄ چھِ الگ سٹوری وہاں کہاں کیا ہو تو I don't want to reveal that now. But that has to be done. ییٚمہِ ساتہٕ سُہ Unicode آسہِ بنہِ پتہٕ گژھِ مطلب یُس زن أسۍ ہٮ۪کو پرزرو کٔرِتھ یِم سارے کِتابہٕ تتھ منٛز. توٚتانۍ چھِ انڈیوجول یِم زن ایفٲرٹس چھِ یُس زن مطلب کانٛہہ تہِ کِتاب مطلب ناگریس منٛز کرٕنۍ یا کرنایہِ سُہ کرنے والے بہت ہیں ابھی ایز اٹ از جو ٹائپ کمپوزر چھُ سُہ گوٚو یہِ آسہِ ضمنن کتھ بٹ بیک ٹو تلاشی صاحب. Thank you, Bhatt sir, and we would certainly want a session exclusively with you where we discuss yahi kath. In fact, just one half a minute, as Mara Kaur, yuthui aise means Pitaji since collection courage decide to transliterate, we were seized with this thing. Vishal ji asit gai kath, Raman ji and Uma Khan ji, and I kind of insisted that isn't use karav you script is use karav yim khas kar vowels matra use karav. We should put it up front because unfortunately there are more than one variants that are currently being used in Devanagari script. So we would really love to have your association and your guidance on that matter. That's already done. That is already settled 20 years back. Or Sunil ne wo kiya. Sunil Podedar has uploaded those two books, Primer and Reader. We will talk about it. It's unfortunately not settled and not being used consistently. Not being used, it is a other issue, but it is settled. Okay. So now going back to Talashi Sahib. So Talashi Sahib, one of the things we wanted to know from you was Toy Dev is an SEA poor team Gomut. Timan when you toy a brief history of Kashmiri literature. Yes. So that es rozo Panyas time frame as Mastia. ٹھیک چھُ ییٚتٮ۪ن چھُنہٕ مےٚ موقعہٕ زیادٕ مطلب وضاحت کرنٕچ ہسٹری کینٛہہ بہٕ دِمہٕ تۄہہِ مطلب تَمِکۍ نہٕ تِم نقوٗش چھِ موٹے طور پر ہم کہہ سکتے ہیں کہ کشمیری لٹریچر اس کی جو ہسٹری ہے اس جسٹ 700 ایئرس. اگر أسۍ للِ دٮ۪دِ برونٛٹھِم وقت تہِ نِمو تِمے 700 تام. وۄنۍ گوٚو یُس زن گۄڈنیُک نون پویٹ سانہِ تواریٖخس منٛز چھُ سٲنِس لٹری تواریٖخس منٛز چھُ دیٹ از شتی کنٹھا. تۄہہِ کینٛژو آسہِ ناو تٔمۍ سُنٛد بوٗزمُت. تٔمۍ سٕنٛز چھِ اکھ کِتاب اَسہِ تام وٲژمٕژ کِتھ تانۍ پٲٹھۍ تتھ چھُ ناو مہانَے پرکاش. یہِ زن ناوٕ تلے باسان چھُ مہانَے چھُ بیسکلی أسۍ وَنان بٔڑِس سِرس بٔڑِس رازس. سُہ راز کیٛاہ چھُ پوشیٖدٕ حقیٖقت زانٕنۍ the supreme truth زانُن. یہِ چھُ تٔتھۍ مُتعلق یہِ چھِ شِوِزمُکُے. ہاں جی فرمائیے سر. سوری ٹو انٹرپٹ. یہ میں آپ تو جموں میں ہیں آپ میں آئی ایم شیور آپ ہندی میں اس لیے ہندی کا یہ دیوناگری یا ہندی جس کو بولتے ہیں اگر آپ اس میں بولیں
تو آپ کے یہ آپ کی جو یہ پریزنٹیشن ہے نا بہت ویلیوبل ہو جائے گی ہمارے لیے سب کے لیے. اور مجھے معلوم ہے کہ جیسے ہمارا بیٹا ہے جو 50 سال سے ہم یہاں رہ رہے ہیں, ہندی وہ سمجھتا ہے کیونکہ ہم نے بولی ہے ہندی. کوئی بات نہیں, آپ اچھا اگر آپ ہندی, ہم ہندوستانی لینگویج میں کہیں گے. وہ جو یہ دائرہ ہے کافی, میں اس کو سنا سکتا ہوں. ٹھیک ہے, آپ کے یہ وائز ورڈز جو آپ بتائیں گے اور ہسٹری اتنی, تو اف یو ڈونٹ مائنڈ, کیونکہ کشمیری بہت لمیٹڈ ہے, سب لوگ سمجھتے نہیں ہیں. میرے کہنے کا مطلب ہے جو کشمیری شاعری, کشمیری کویتا کی شروعات ہوتی ہے وہ ہم کرتے ہیں للدت سے. لیکن للدت سے پہلے بھی کچھ کوی رہے ہیں, جیسے شتی کنٹھ 12th سینچری کا. ان کا ہم تک ایک مہانے پرکاش نام سے گرنتھ ملا ہے ہم کو ان کا. تو مہانے پرکاش, مہانے میں جو مہتھا لفظ شبد ہے, یہ ہے سب سے بڑا رستہ. یہاں سب سے بڑا جو ستیہ ہے پرم شیو, اس کے بارے میں ہے, اس کے پرکاش کے بارے میں ہے. تو اس میں بھی شیو مت کے بارے میں ہی لکھا گیا ہے. دیز آر 92 واکس جو ہم تک پہنچے ہیں. ان 92 میں بھی 2-3 مطلب مٹے ہیں, 90 تک ہے جو ہم پڑھ سکتے ہیں. بٹ دا لینگویج آف دیٹ مہانے پرکاش از اپبرمش, ہمارے سمجھ میں نہیں آتے. لیکن لکیلی اس کا ٹرانسلیشن کیا گیا ہے ساتھ ساتھ میں سنسکرت میں, تو اس سے تھوڑا تھوڑا سمجھ میں آتا ہے وہ سارا. اصلی ہماری جو پوئٹری ہے, اس کی جو ریکارڈڈ ہسٹری ہے, وہ تو ہم لل سے شروع کرتے ہیں. اچھا, لل کے جب ہم واک دیکھتے ہیں, یہ نہیں لگتا ہے کہ وہ ہماری پہلی کویتری ہے, کیونکہ جو آرٹ اس کے واقعوں میں ہے وہ ایک کلائمیکس دکھاتا ہے ایک یگ کا. یعنی وہ یگ, میرے کہنے کا مطلب ہے کہ یگ کا آرمبھ نہیں ہے, وہ کسی یگ کا کلائمیکس ہے. لیکن کشمیر میں کچھ رہا نہیں, سمے پر سیلاب, زلزلے, آگ اور سیاسی اتھل پتھل ہوئی ہے, تو ہم تک وہ سارا لٹریچر نہیں پہنچا ہے. اس طرح اس پیریڈ کی اکیلی لل, اور لل کے بعد ہے نندریوش. لل بھی تلاشی صاحب مارا 1 منٹ مارا, سوری ٹو انٹرپٹ مارا. تُہۍ اگر کٲشِر پٲٹھی ؤنِو مارا سُے مےٚ باسان اَسہِ اوس مزٕ یِوان, کیازِ آز کل مارا چھُ صاف کٲشُر بوزُن چھُ بڑٕ ریر مےٚ چھُ باسان. تہٕ ییٚمِس نہٕ تگان چھُ تٔمِس ہیٚکہِ کانٛہہ دٔپِتھ, مگر تُہۍ ٲسِو اصل پٲٹھۍ کٲشِر پٲٹھۍ ونان وشال جی مارا چھُس بہٕ تہِ کران یہِ سیم سینٹِمنٹ. کٲشُر یُتھُے تُہۍ بولان چھِو نا, زن چھُو تُہۍ مۄختہٕ چھکان ٲسۍ نا, یہِ چھُ باسان مدر ٹنگ چھُ بڑٕ خۄش کران کٲشُر بوزنہٕ. مےٚ بوٗز کتھ کہِ یِمو ووٚن کہِ باقٕے لُکھ ہٮ۪کن نہٕ سمجھِتھ تہِ, مگر اَسہِ چھُنہ یِہوے پرٛزٲرو تھوڑا بہت کرُن, تہٕ اَسہِ چھُ یِہوے پرٛموٹ کرُن لُکن کہِ وٕچھِو سا تُہۍ کیٛاہ چھِو مِس کران, تُہۍ ہیٚچھِو لینگویج, نتہٕ کٔرِو تُہۍ یِم چیٖز مِس. ایسے کہ اخ کام کرے شیوا جی, آپ کے لیے ہم لوگ ریکارڈ کر سکتے ہیں ٹرانسلیٹ کر کے ایک, سو دیٹ your kids can access, maybe in English too. I beg to differ, because تلاشی صاحب جو بول رہے ہیں وہ میں بیچ میں اس لینگویج کا بھی سہارا لوں گا اور کشمیری میں بھی بولوں گا. تھوڑا بائلنگول تلاشی جی, ٹرائلنگول بھی. Asian program book format is conversational Kashmiri, so let's proceed Mara Talashi sir, please. So 14th century ہمارے پاس للدت ہے. للِ ہند واک بڑ پخت, جن میں شیومت کے ڈفرینٹ پرنسپلز ہمیں دکھائی دیتے ہیں, بلکہ ناٹ شیومت اونلی. آپ لل کے واقعوں میں لیجیے سہز, سہزس شمت دمنو گسے یچنو پراوک مکتی دار, سللس لونزن میلس گسک توت چھوئی دورلب سہز بیچار. یہ سہز کہاں سے آیا ہے؟ دس ہیز کم فرام دیٹ گورکھ ناتھ سمپردائے, مچھندر ناتھ سمپردائے. اسی طرح ناگ ارجن کا شنواد, شنیس شنیا میلت گو, شنواد تک تت مز ناتھ سمپردائے بھی اس میں ہے, اس میں یوگا بھی ہے. یوگ
जैसे तुई दीव छुक दरतस तो गरतस, तुई दीव ठम रुस्तुई वजक। ये ठम रुस्तुई वजन क्या है? दिस इज नाद योग, यानी अनाहत और आहत आवाजें जो है, ये उनको ढूंढना और उनको ढूंढकर अपने मन में कॉन्शियसनेस में पहुंच, मन में डूबकर उस परम सत्य की खोज करनी है। तो लल जो है एक गुलदस्ता है उस सारी फिलॉसफी का, जो उस वक्त न सिर्फ कश्मीर बल्कि सारे हिंदुस्तान में था। लल के बाद शेखुल आलम या नुंद ऋषि, मुसलमान उसको शेखुल आलम बोलते हैं और हम नुंद ऋषि बोलते हैं। नुंद ऋषि का लाइफ स्टाइल बुद्धिस्ट था, बिल्कुल बुद्धिस्ट था। मतलब सो अहिंसा पे पकन, तम त्रो जनान, बिल्कुल। मगर जो उसने कहा, उसका बैकग्राउंड, उसकी जो शिक्षा थी, उसमें इस्लामिक प्रिंसिपल्स थे। तथ इस्लामी बैकग्राउंड। यथ पे आव नो कॉन्सेप्ट बारसस तम सी तथ वोनुक पत रिशुत। उसके बाद नुंद ऋषि के बाद कुछ छोटे मोटे शायर गुजरे हैं कश्मीरी में। जैसे मैं एक ही नाम लूंगा, दैट इज भट्ट अवतार। भट्ट अवतार ने लिखी है एक कृष्णा, उसने वो जो किताब लिखी है, एक पुराणिक स्टोरी है, बानासुर कथा लिखी है, बानासुर का वध उसमें है। और उषा और श्री कृष्ण के बेटे का प्यार की कहानी है वो। ये जो था भट्ट अवतार, ही वॉज फ्रॉम लार गांधरबल, क्योंकि इस बानासुर कथा के अंत में एक उसने दिया, ये भी मतलब ये भी समझ में नहीं आती है आजकल है। ये अपभ्रंश कशरस मंजी, ये सहल सहल समझ यवान कहीं ते। सह लेखान अत लारे श्रगाला पेरवा भट्ट अवतारा वर्चना बानासुर कथा समाप्ता। मांगे लार तरफ किस श्रगाल पोर किस भट्ट अवतार सज बानासुर कथा हसा वज आंद। अम तुल तरन फिक्री, he is the writer of Banasur Katha and he lived during the time of Zainul Abidin. So at maz lekhan ki Zainul Abidin asa 7 wari gemit raj karmitis me asa lichi Banasur Katha. Talashi sir, sorry for some of you who were not present last year, towards the last quarter of 2025, we had 4 sessions with Dr. Shashekar Toshkhani on Avatar Bhatt's Banasur Katha. So we had 4 sessions with him talking about kahani, poetry, language, linguistics. Then okay. Please continue. But this is very important because insan varya nafar आज से आमित यमय स्थिति मंदोहन का, तो इसलिए please करियो continue तो ही. अच्छा मनोज, where are those Toshkhani? I will share those. Are they recorded? They are recorded and I will share them with you, Shivji. Okay. I will post them in the chat if that helps, Shivaji. Yes. अच्छा, ललदत के बाद क्या कहेंगे, ज़ैनुल आबिदीन के बाद गई कशीर हिंद हालात वारिया खराब। नहीं सियासी तयबाजी चले, कहीं ते राज या कहीं ते सुल्तान रोद न तथे वो कोक्त इराद सान तख्तस पे। तो हमें उस जमाने के कश्मीरी लिटरेचर का भी कोई पता नहीं चलता। दूसरी बात यह है वन युवान कि ज़ैनुल आबिदीन पत युस अली शाह बादशाह तम सस दौरस मज हेतुन नौशहरास मज लाइब्रेरी नार, तथ लाइब्रेरी यस बड़शाह कायम कर्म, तो सदज 7 दुहन। अंदाज से लगा लूक कि ज़ैनुल आबिदीन ने एक सेंटर फॉर ट्रांसलेशन कायम किया था, तथ मज कशरन किताबन तो और योर गुमुत तर्जम या बाकी किताबों कशरस मज गुमुत तर्जम। दैट ऑल वाज बर्न्ड इन दैट फायर, 7 days फायर, 7 दुहन सह जारी रोदमुत। तम पे वातान 16वीं सदी, 16th century, यानी ये खामोशी के पीरियड के बाद हम सीधे 16th century में आते हैं, जब इस हबा खातून का आगमन हुआ। हबा खातून ने कश्मीरी पोइट्री में मौजू जिसे हम कहेंगे, और जिसे हम कहेंगे मतलब उसकी लैंग्वेज, द ईडियम, पोइटिक ईडियम, वो चेंज हुआ उसके ज़माने में। तमें पन्नी शायरी मज यथ वन लुक लाई,
लोक संगीत की तरफ पर, और अर्दली लव, ह्यूमन लव उन पे शायरी मज हब खोतून एंड जानर चेंज आल्सो लल देतान वाक गोडनिकस पीरियडस मज, बट हब खातून पीरियड इज द पीरियड ऑफ वचन सॉन्ग्स यमन मज यम कलेक्टिव गेवन खतर आसान वन कि हब खतून उस पान म्यूजिक जानान, तम मुकाम त बनोमुत संगीतुक मुकाम रास्त तो संतूर त वायान, तो इसलिए तम सज शायरी सह गई पॉपुलर। तमिस पत आय अर्निमाल, सम से कि अर्निमाल कह वन अर्निमाल मगर तम सद आसनुक बोड़ बार सबूत ये कि फोकस मज गि हंग तो मंग अफवाह कहीं, फोक में उसका नाम आया है, नो वन हैज रिटन हर नेम इन एनी हिस्ट्री। तेल लल देद हूं नाव तसी हिस्टोरियन लिखमुत, मगर तम पे लल देद अथेंटिसिटी तम सदिस एग्जिस्टेंस, बिकॉज शेखुल आलम हैज टोल्ड तस पदमान पोर लले ये गले अमृत चो शिव थोरुन थले थले सुई में वर्दितम दिवो, या हब खोतून कहीं स्टैंडिक सा यूसुफ शाह जनान किन तम सज रखेल अत पे चलान क्या तम सु नाव तुनी। उसके 100-200 साल बाद में किसी ने एक नरेटिव पोएम लिखा है, उसमें हब खोतून का नाम आया है। सेम इज केस विथ अर्निमाल। इट इज टोल्ड that Ernimal was daughter of Birbal no, she lived in Palhalan and was married to Munshi Bhavani Das Kachru. Munshi Bhavani Das Kachru was son of Birbal Kachru. Kut temis was husband John bureaucrat time zamanuk, sas pani husband tramus, tami chit tem sindan burton much sa craving. Husband das panis male ha temis husband das वो जुदाई का गम उसकी पोइट्री में है, क्योंकि जब भवानी दास काचू ने उसको छोड़ दिया उसके बाद वो उससे नहीं मिली, तो पलहालन वापस चली गई। पलहालन से ही उसको बुलाती है, भाई एक बार मुझे देख लेना। इसके बाद साथ में हमें 2-3 पोइट्स मिलते हैं और इस ज़माने के, जैसे औरंगज़ेब के ज़माने में मुग़ल पीरियड में साहिब कोल है। साहिब कोल को ये क्रेडिट जाता है, उसने कश्मीरी में एक ऐसी जानर इंट्रोड्यूस की जो आज भी बहुत सारे ऐसे कवि हैं जो उस जानर में लिखते हैं, और वो है लीला। तमसज किताब अक्ष कृष्ण अवतार लीला। कृष्ण अवतार लीला इज ए लॉन्ग नरेटिव पोइम। ये निन आमुज हरिवंश पुराण मज, अथ मज कृष्ण की बाल लीलाएं, उसके बारे में इसमें बखान किया गया है, और इसी में छोटे छोटे गीत हैं जो लीलाएं हैं। Go Leela Ashkarmas tami introduce. Leela is also written in this गीत फॉर्म, क्योंकि ये भी एक सामूहिक जो भजन है उसी सूरत में लिखा जाता है, सभी गाते हैं, मिलके गाते हैं। तो बस तो इसके बाद साहिब कोल के साथ ही रफ भवानी भी है एक, जिसने इधर वचन को छोड़कर लल की परंपरा को अपनाया है। उसने वाक लिखी, लेकिन वो वाक लल के वाकों के बराबर नहीं है। शायद इसका रीजन ये है, लल वाज ए पब्लिक पोइट, लोक शायर थी, लोगों में घूमती रहती थी, और उसकी जो शायरी थी, उसकी जो कविता थी, रचनाएं थी, वो रिटन फॉर्म में नहीं थी। उसको लोगों ने याद रखा। जब लोग याद रखते हैं तो कभी कभी उसमें कुछ चेंजेस भी होती रहती है। जो रूपभवानी थी उसकी पहले अपने दौर में कुछ लिखी गई है, लेकिन उसमें इंटरपोलेशन नहीं हो सकी, क्योंकि दैट वाज अ रिटन वर्ड। रिटन वर्ड में शायद इंटरपोलेशन मुश्किल है। इसके बाद फिर मध्यम पड़ गया कश्मीरी जो लिटरेचर, इसका सफर। लेकिन अफगान और सिख एंड डोगरा, ये जो पीरियड है, लेट 18th सेंचुरी एंड फुल 19th सेंचुरी इंक्लूडिंग फर्स्ट हाफ ऑफ 20th सेंचुरी, ये दौर सुनहरी दौर है कश्मीरी लिटरेचर का। इसमें विधाएं भी आई नई नई, पोइट भी बहुत सारे आए, कारवानों के कारवान शायर आए, और बहुत कुछ लिखा गया। तरह तरह का नाना प्रकार के मतलब पोइटिक एक्सपीरियंस आए हमारे सामने। मैं 2-3 के बारे में सिर्फ कहूँगा। एक है ये, दिस पीरियड इज नोन फॉर नरेटिव पोइट्री। नरेटिव पोइट्री पहले बानासुर कथा है, एक नरेटिव पोएम में आता है, लेकिन ये जो नरेटिव पोइट्री है
वो पर्शियन पोइट्री के तर्ज में लिखी गई, क्योंकि इस पीरियड में बहुत सारा जो पर्शियन के जितने भी नरेटिव हैं, पर्शियन के जो बड़े पोइट हैं, जामी, निज़ामी, रोमी, उनकी जो वो उसको मसनवियाँ कहते हैं, मसनवी कहते हैं उस विधा को, नरेटिव पोएम को, उसको कश्मीरी में ट्रांसलेट किया। किसी ने मतलब ब्रीफ में लिखा, किसी ने वर्ड बाय वर्ड ट्रांसलेशन किया, अपनी अपनी तरह से किसी ने ट्रांसक्रिएशन किया, लेकिन वहां से लेकर पर्शियन से लेकर कश्मीरी में उद्धृत किया गया बहुत सारा पर्शियन लिटरेचर। इसका रीज़न ये भी है कि पर्शियन लैंग्वेज सरकार की ज़बान थी और लोग उसी में तालीम भी उसी में प्राप्त करते थे। पर्शियन के वर्ड्स कश्मीरी भाषा में बहुत आए थे, तो उनको आसानी हुई कश्मीरी से लिटरेचर, पर्शियन से लिटरेचर कश्मीरी में ट्रांसलेट करना। तो एक है इस टाइम में मसनवी लिटरेचर। मसनवी के भी मेन दो किस्म है, एक है लव सॉन्ग्स, लव नरेटिव्स, दूसरा है वार पोएम्स। लव नरेटिव्स में महमूद गामी ने इसकी बिगिनिंग की है। महमूद गामी जो साउथ कश्मीर से ही थे, और महमूद गामी के बाद हमारे प्रकाश राम आए हैं। प्रकाश राम ने फारसी से नहीं लिया, प्रकाश राम ने इंडियन पुराण से अपनी कहानी ली, रामायण। प्रकाश राम का रामायण हमारी भाषा का सबसे पहला रामायण, ये ट्रांसलेशन भी नहीं है। कहा जाता है कि उसने रामायण पढ़ा था, अध्यात्म रामायण। अध्यात्म रामायण पढ़ के उसकी स्टोरी पन्नन लफ्जन मज लीच तम पत पन्न शायरी मज कशरिस मज, और उसका जो मीटर है, मसनवी से पहले कश्मीरी शायरी का मीटर छंद था, जिस तरह हिंदी संस्कृत शायरी में होता है, लेकिन मसनवी पीरियड के बाद हमारी कविता का छंद सिस्टम जो है वो पर्शियन तर्ज पर आया, जिसको हम बहर कहते हैं, वो बहर में आया। रामायण 20वीं सदी तक लिखे गए, आज भी कुछ लोगों ने रामायण लिखे, लेकिन प्रकाश राम जी का जो रामायण है उसको हम बोल नहीं पाते, क्योंकि उसने राम की कहानी ली। उसका राम लगता है कि हमारे कश्मीर के आसपास का राम है, और उसमें ऐसी कहानियां इंक्लूड की है जो न आध्यात्म रामायण में है, और जो न असली तुलसी के रामायण में है, न वाल्मीकि के रामायण भी नहीं है। मैं एक मिसाल देता हूँ, अपनी रामायण में उसने लवकुश चरित भी यूज किया है, वो भी लिखा है। 16वीं शताब्दी तक भारत में जितने भी रामायण लिखे गए वो सारे 7 हिस्सों में थे, यथे 7 कांड वनन, मगर तम सुन 8 कांडन मज 8म कांड या 8म बाब वनो आसानी सान सह लवकुश चरित। लवकुश चरित मेन रामायण मज की बासान उसने कहीं से कोई लोक कहानी सुनी है, उसमें इंक्लूड किया है। यहाँ ये भी है कि पहली बार लवकुश चरित को इंक्लूड किया है रामायण में उसने भवभूति ने एक ड्रामा लिखा था, तो उसमें लवकुश वार दिखाया है। शायद उसने ये सुनी होगी, उत्तर रामचरित मानस उसका नाम है, उत्तर रामचरित में से ली है और इसमें इसने इंक्लूड की। उसके बाद जो दूसरी विधा जो 19th एंड 20th सेंचुरी में हमने को देखने को मिलती है, दैट इज अगेन वचन, बट वचन ऑफ 2 टाइप्स। वन इज लव लिरिक एंड अनदर इज सूफी पोइट्री। सूफी पोइट्री भी लव पोइट्री ही है, लेकिन दैट इज उसको हम बोलते हैं मिस्टिक लव, दैट इज मिस्टिक लव, दैट इज नॉट अर्ली लव। रसुल मीर जैसे शायर है वो जमीनी लव है, वो ह्यूमन लव के शायर है। महमूद गामी ने भी ह्यूमन लव की शायरी की है, बराबर महजूर तक, आज़ाद तक उन्हें इसमें गीत लिखे हैं, इसमें गुलो बुलबुल के नगमे लिखे हैं। लेकिन 19th सेंचुरी में जो स्त्री लव था, जो मिस्टिक लव था, उसमें सूफी शायरी और भक्ति शायरी मेन है। सूफी शायरी 19th सेंचुरी में बहुत सारे हुए हैं। महमूद गामी ने भी कुछ सूफी शायरी लिखी है। शमस फकीर थे एक शायर, वहाब खार थे, इसी तरह न्याम साहब थे एक शायर, रमज़ान भट्ट थे। बहुत से शायरों ने क्या किया, उन्होंने न फारसी के दास्तान लिए न पर्शियन के, उन्होंने कश्मीर की कहानियाँ यूज़ की। जैसे हिमाल नगराई भी, वलीला मुत्तू नाम का एक शायर था 19th सेंचुरी का, उसने हिमाल नगराई कहानी के एक नरेटिव पोएम लिखी। बहुतू ने अकनंदन को लिया,
because Aknandun has capacity to represent love. Aknandun से तच्छ वनान इस कश्रिस मज अच्छे तमसीली अहमियत, यानी इसके दो मीनिंग है. अकनंदन की कहानी में अकनंदन मार जाता है. What it depicts, ये क्या दर्शाता है? ये अकनंदन का मरना बेसिकली is नफ्स मारुन, पन सेल्फ, इट इज सेल्फ मारुन. एक हदीस है, जिसने अपने आप को मारा उसने रब को पहचाना. मन अरफ नफसहु फकत अरफ रबहु, जिसने अपने नफ्स को मारा उसने रब को पहचाना. तो अकनंदन जो कहानी है वो ये रिप्रेजेंट करती है पूरी तरह. अकनंदन मर के फिर पैदा होता है, उसी तरह जिस तरह हम अपने नफ्स, अपने आप को मार के हम अमर बन जाते हैं, हम सत्य को प्राप्त होते हैं. दूसरा है भक्ति पोइट्री. सूफी पोइट्री के साथ साथ भक्ति पोइट्री इसमें हुई. उसमें हमारे 3 बड़े शायर हैं. एक है पहला प्रकाश राम, परमानंद और कृष्ण राजदान. परमानंद के बारे में आप जानते हैं, मटन के थे. उन्होंने जो शायरी लिखी है उसमें शिवलग्न है, कृष्ण अवतार लीला लिखा है उसने. कृष्ण के बाल काल के जो अठखेलियाँ हैं, जो लीलाएँ हैं, उनका बखान किया है. और वो भी कश्मीरी में. पटवारी थे जो गाँव गाँव घूमते थे, उनकी लैंग्वेज बड़ी रिच है. कृष्ण राजदान का कहना ही क्या है. कृष्ण राजदान वाज द वन ऑफ द मोस्ट पॉपुलर पोइट्स ऑफ कश्मीर ऑफ हिज पीरियड. कहा जाता है जब प्रताप सिंह जम्मू जाते थे श्रीनगर, he would visit कृष्ण राजदान at वनपू because he was the resident of वनपू. अच्छा, एक दिलचस्प बात यह है, आप में से भी किसी ने शायद जो कश्मीर में रहा होगा उसने सुना होगा, कश्मीर मौसीकी मन ज आइटम. आख बेलते मादल. बेलते मादल कृष्ण राजदान ने लिखुत. बेलते मादल बेन गला पंपोज दस्ते. इसको गाया है तिब्बत बकाल ने. दोयम आइटम मोहनलाल एमा उनका नाम है. या नबी गोश फिर यादन था, या नबी गोश फिर यादन था. यम ज कंपोजिशन अनसरपासेबल वनकन ते कशीर पत. क्या जैसे बेलते मादलस बट ते बोजन तो मुसलमान ते विदाउट क्या नट लीला लिटरेचर बटन हिंद खतर अलग. चुका मोक्ष दाता भी तो उसी ने उन्होंने लिखा, चुका मोक्ष दाता पान से. जी, चुका मोक्ष दाता पान से, वो भी उन्होंने. हाँ, दैट इज आल्सो कृष्ण राजदान. यस, दैट इज. मैंने कहा कि उसको तिब्बत बकाल ने गाया है. तो तिब्बत बकाल सिंध गेवन बावजूद बड़ मकबूल बटन मन थे मुसलमान मन. बेलते मादल इथे पे या नबी गोश फिर यादन बटन गेमुत. और वो भी कमाल का मतलब पॉपुलर हुआ है कश्मीर में. ये अत सूफी शेरी तो भक्ति शेरी यूथ पावर. उसके बाद ज्यादा लंबा नहीं. रिलेटेड क्वेश्चन मारा में कि बजो युसु बच हरमुक बरतल ताचु मारा कंफ्यूजन की सुचा बट पोएम की ताचु मतलब ताचु थोड़ा मुसलमान ते गेवान डिफरेंटली. तो तात क्या हिस्ट्री है? सुच बुनियादी फोक पोएम. सुच बुनियादी फोक. तो फोकस हेको न वंथी बट मुसलमान छ. फोकस में तो हेको न वंथी बइशा बटन उनके मुसलमान छ. मगर ताचे के लर्न यम तुम डिफरेंटली गेवान छ. तो तात क्या है? ये गसन ये तो वारियास कालस होस ये तजाब छ. सो बात अक्सर रसूल मीर वन तो रसूल क्या आज रूठुक. तक दपन ये बट सबनिस फादर सुन. बट सब इस ऐसे बियत वनकनस. मगर अड़े दपन रसूल मीर. कुछ साथ कभी कभी क्या होता है, जो कोई पॉपुलर लाइन होती है उसको लिया जाता है. बिल्कुल. और उस पॉपुलर लाइन से कोई इसमें जोड़ देता है. एक फोक में यही कुछ होता है. ये वजह तथ एक जाए अख वर्शन बे जाए ब्याक वर्शन. फोकस ये वर्शन आसन त्यूट छु रिच. ये बट मारा मैं तो सा क्वेश्चन ये साहिबो सचम ये थी वर्ड. ये छु प्रेयर दुआ है, ये महजूर का. अच्छा. बिकॉज इट इज इन राइटिंग. ये लिखित है, ये लिखा हुआ है. अगर ये जबान आसे तिल गसे अत सोई सूरत. अख लीला अख मे बासान तह मज ते कंसी पता ये कम सुन. गणेश लीला. गन बल पे चलित कथान बसमा वलित.
سور آنند گھنٹا میانے کنسی چھن پتہ یہ کم لیوکھمت مگر پرس گئی کم پرس آئی اک کتاب اخ لبک اخ مٹنس مز تت شاعر اخ اوسمت نارائن جو کھار یہ تم سنزی لیلا یہ تم سنز لیلا مگر یہ بٹ لیلا آنند گھنٹا میانے آنند گھنٹا میانے سا لیلا کس پتہ کم سن دپان یہ فوک مگر تم سن پتہ لبک سا تم لیوکھمت بچارن درو چرت تم لیوکھمت لیلا یہ ووت نا درو چرت یہ درو چرت کس بگننگس من یہ تم لیوکھمت سٹارٹ کورمت گو تتہ ننو یہ ہسا ام سن لیلا ات سی آئی اس لائٹ پاور آو مبارک تلاشی صاحب یس سر یمو مز اچھے دھننجے جی تہ جوائن کرت ونکس یتھے تھی کت کرو ون احد زرگر وہاب خار نیام صٲبٕنۍ تو پلیز ٹاک اباؤٹ بھگوان دید آلسو بیکاز آئی کین ٹیل یو یم زن نفر یہ ونکس ویری فیو if anyone would have heard about بھگوان دید. Yes, یہ ہم کہہ سکتے ہیں بھگوان دید جو شاعرن ہند زیوٹھ صوفی شاعرن ہند اخ زیوٹھ سلسلہ ونکن چھ مز پرت گامس مز اخ صوفی شاعر مگر سہ گو بل وہمہ صدی مز یم صوفی شاعر ورت تمن مز ترے خاص اہم اخ سمد میر 20th century poets, second is احد زرگر, third is بھگوان دید. مگر بھگوان دید چھ کم پہن عوامس مز انٹروڈیوس گمت کینچن نفرن یتی پتہ کیا سہ گئی جیمس مزے ڈسکور سا برونٹھ سہ کرشن دیو رازدان وقت سہ مگر تتہ سا نن کہین پتہ یل یور آئی سہ نبر کس تام اوسمت تم سن سہ مینسکرپٹ بھگوان دید گئی پتہ مشہور یہ سمد میر اینڈ احد زرگر. احد زرگر اخ خصوصیت یہ کہ یل تم تم سن پوئٹری پڑھو تر مز کشس مجھ ونان یم شاستر لیوکھمت. وین اے مسلم poet uses Hindu idiom in his Sufi poetry, we say he has used shastra. نہیں تو شاستر کیا ہے؟ شاستر کا میننگ ہے علم, ہندو گرنتھس کا علم. لیکن احد زرگر نے وہ کشمیری نہیں ہندوستانی دیو مالا کا یوز کیا ہے. He has used کھیر ساگر in his poetry. اچھا کھیر ساگر پہ برہما اس جہاں تک اس نے کہا ہے, اور ساتھ میں اسلامک ایڈیم بھی اس نے یوز کیا ہے. اس کی یہ خوبی ہے. تم سن کتاب تم سن ساری شاعری کر احد زرگر کمیٹی پبلش. بہت تمہ کمیٹی ہند اخ ممبر. ہی واز فرام نروارا. تو اس کے سن خورشید زرگر اس کا بیٹا ہے, اس نے ایک کمیٹی بنائی احد زرگر میموریل کمیٹی کچھ. تو اس نے یہاں سے کشمیری ہندو میں سے مجھے رکھا ہے. تو سہ پریت ؤری تم سن وۄرُث تتہِ مناوان تمہ دۄہ بیٚیہِ تٔمۍ سٕنٛز شٲعری پٲری گٮ۪وناوان. بھگوان دید اٹ از سیڈ پوٗرٕ authentic نہیں بٹ اٹ از سیڈ شی واز ڈسائپل آف دس احد زرگر. سۄ چھِ احد زرگرس نِش یِوان گژھان ٲسمٕژ. یم زن احد زرگر وہاب خار نیام صٲب ایسپیشلی دھننجے جی گٮ۪وان یِہنٛدۍ بٲتھ وۄنۍ اسہِ یم بوزناوان یِہنٛز موسیقی پگاہ اسہِ تہٕ یم چھا تُہۍ مانان لل دید ٹریڈیشنس منٛزٕے کِنہٕ یم چھِ ڈفرنٹ؟ نہ یہ الگ ہے. میں نے کہا یہ صوفی ٹریڈیشن ہے. واٹ از صوفیزم؟ اسلامس مز دنیا بننس ترے کارن دن آمت اسلام تیل بن. اکھ گو ایجادی. ایجادی مینز خدا نے کہا ہو جاؤ اور دنیا ہو گیا, انسان بن گیا, سب کچھ بن گیا. ایجادی. یس اٹ از قرآنک کانسیپٹ, یہ شریعتس مز. دوسرا ہے شہودی. شہودی از ریفلیکشن. دس ورلڈ از دا ریفلیکشن آف گاڈ. اس کی پرچھائی ہے. دس از شہود, وحدت الشہود. تھرڈ از وحدت الوجود. دس از سیم ایز وی سے ان شیوزم پرتبھجنا. شیو چھ زٲوِل زال وہرٲوِتھ کنزن من چھ تٔرِتھ کیتھ. دس از وحدت الوجود. ہر ذرے میں شیو ہے. یا أسۍ سٲری چھِ تتہِ پٮ۪ٹھ ژھٮ۪نہٕ گٔمٕتۍ زٕژ اکھ. أسۍ چھِ سوٚدرٕ نِش ژھٮ۪نہٕ گوٚمُت قطرٕ اکھ. دس از وحدت الوجود. اور وہ میرے میں شیو ہے, میرے میں خدا ہے. ان الحق, بے چھُس حق, منصور کا. دس از وحدت الوجود. اسی لیے میں نے کہا تھا کہ من عرفہ نفس ہو فقط نفسا ربہ. جس نے اپنے نفس کو جانا اس نے
खुदा को जाना, ये को वहदतुल वजूद। हमारे सूफी लोग जो जितने भी हैं वो वहदतुल वजूदी है, इंक्लूडिंग जाम साहब एंड वहाब खार, इवन आहद जरगर। अच्छा, ये जो वजूदी पोइट्स जो हैं, इन्होंने इनकी पोइट्री को कभी आप कह सकते हैं कि ये लव पोइट्री है सीधे, क्योंकि वो कहना गालिब का एक शेर है, मेरे जहन में नहीं आता इसको, बनती नहीं बादो सबा कहे बगैर। ये उसका मीनिंग है कि अगर हम खुदा के बारे में कितना भी गुफ्तगू करें आपस में, ये तो एक एब्स्ट्रैक्ट चीज है, हमें इसके लिए शराब और जाम तो यूज करना पड़ेगा। इसी तरह सूफियों का भी ये ख्याल है कि जब हम इस हकीकत के बारे में कोई बात करें, अगर इसकी वनो एक्चुअल लजमन पैरायस मज कत करें, लव किस पैरायस मज कत करें, क्या बंद खुदायस लव करान, त्रो योर कदम सह त्रा तौर 10 कदम। लव लव डिस्टेंस करान कम बिटवीन बंद एंड खुदा। तो वो लव पोइट्री के मतलब तरह उसमें आया है। खास तौर पर आपने ये नियम साहब कहा और ये वहाब खार, इन दोनों की पोइट्री आप देखेंगे, ये लगता है कि ये लव पोइट्री है, लेकिन कुछ इशारे उसमें है जहां लगता है कि नहीं ये वो लव नहीं है, ये दूसरे प्लेन वाला परमात्मा का लव, उर्दू शायरी में इश्क हकीकी तो इश्क मजाजी। यस यस यस, मैंने इश्क हकीकी ये इश्क है सूफियों का, और इश्क मजाजी हमारे हम जैसे लोगों का इश्क मजाजी है, ह्यूमन लव है। तो सूफियों के पास, सूफी तो इसीलिए कहते हैं, सूफीयस सानिस फलसफस कम फर्क, 3 मेन फर्क। सूफियन निश तवहीद, वन गॉड, हमारे पास भी तवहीद है, वेदों में तवहीद ही है, वन गॉड कॉन्सेप्ट है, लेकिन 2 चीजें उनके पास है, एक है रिसालत। रिसालत मीन्स प्रॉफिटहुड, वी डोंट बिलीव इन प्रॉफिटहुड। लालच वन सोदी भगवान दयस सचन मंज त्रावन किए। आप कहीं कहीं ये सूफी शायरों को देखेंगे तो बीच में प्रॉफिट को लाते हैं, या प्रॉफिट का एक मुकाम है वहीं तक पहुंचते हैं, वहां से खुदा तक नहीं, प्रॉफिट के मुकाम तक। और तीसरा है आखिरत, आखिरत आखिरत डूम्स डे। जैसे लल कहती है जिंदगी मरस में करन क्या, तमिस गम यम क्या, शेखुल आलम वन मौत पत पत तहसीलदार, वहां मरने का खौफ है, क्योंकि उनका आखिरत दूसरी तरह से है। हम तो कतरा सुदूर के साथ मिल गया, फिर क्या मरना को क्या जीना, एक लेकिन उनको रहना है, फिर कयामत के दिन हिसाब देना है, क्या किया है क्या नहीं किया। ये फर्क है उनकी सूफी मत में और हमारी जो रिलीजियस फिलॉसफी उसमें है। So Talashi sir, before we move on to script, because varya nafran scriptus mutlaq as varya bozun, SS yasan toinish bozhav is about now modern Kashmiri literature. Izan na azadi pat 1950s pat gav shuru. तो तिमन हज तमिच खासियत वन वैसे तो तमिक प्रॉब्लम या क्या तो you tell us about the strengths and challenges of modern Kashmiri literature. आजादी पत अहम डेवलपमेंट सानि लिटरेचर। प्रेयर टू इंडिपेंडेंस प्रोज कहीं, प्रोज इक्का दुक्का दैट इंफॉर्मेटिव प्रोज एंड दैट वाज नॉट स्टैंडर्ड। आजादी पत तिमन दोहन चले प्रोग्रेसिव मूवमेंट ये कशरिस लिटरेचरस मज, एंड अंजुमन साजी तन शुरू गई तथि। अंजुमन साजी मीन्स कि ऑर्गेनाइजेशन बने तम अदीबन हज, तो तथ मज अफसाने वफसाने तहद खुद लेखन। हपरी क्या उर्दू राइटर्स मज प्रेमनाथ दर प्रेमनाथ परदेसी दोम अहम ना युन इन्फ्लुएंस सैनिस लिटरेचरस। इन्फ्लुएंस्ड बाय प्रेमचंद। प्रेमचंद लेफ्टिस्ट, तिहुद असर यमो लग तमी तरीके अफसाने, और उनको देख देख के कश्मीर के कुछ लोग उन्होंने कश्मीरी में लिखना शुरू किया, जिनमें सोमनाथ दुत्शी पहला आदमी है। कहा जाता है उसने अपनी शॉर्ट स्टोरी लिखी है पहली, येलिफुल गवाश। तो येलिफुल गवाश से हमारे फिक्शनल प्रोज की शुरुआत हुई है, फिक्शनल नैरेटिव प्रोज की। उसके बाद दीनानाथ नाजिम ने साथ में लिखा ये वही भी कार्ड, और कुछ अफसाने लिखने वाले लोग इनके साथ जुट गए। लेकिन ये सिलसिला 5-10 साल तक रहा,
اس کے بعد اختر محی الدین کا ادے ہوا کشمیری شارٹ سٹوری میں. اس نے اس پروگریسو تھاٹ کو چھوڑ کے اپنی سوسائٹی کے بارے میں لکھنا شروع کیا. تیسری جنریشن میں اصلی پھر ہمارے شارٹ سٹوری رائٹرز آئے، جن میں 3 لوگ، مطلب ایک ہے بنسی نردوش، ہری کرشن کول اور اسی طرح اوتار کرشن رہبر. اوتار کرشن رہبر پہلے ہی لکھتے تھے لیکن اس دور میں، اور ہردے کول بھارتی. ان تینوں نے کشمیری شارٹ سٹوری کو کلائمیکس تک پہنچایا. خاص طور سے کول صاحب کی کہانیوں میں ایسی ہے وہ یادگاری کہانیاں ہیں. اچھا، کول صاحب نے خود کہا، مجھے ایک بار کہا ہے کہ دیکھو بھائی، میں نے کہانی لکھتے وقت زیادہ ایکسپریمنٹیشن نہیں کی ہے. کشمیری میں ایک دور ایسا آیا ہے پروگریسو لٹریچر کے بعد، لوگوں نے ایسی کہانیاں لکھنی شروع کی جو پہیلیاں لگتی تھی. کہتے تھے کہ یہ تو ماڈرنزم ہے، یہ تو ویسٹ کا انفلوئنس ان میں ہے، ان میں ڈاڈائزم کا یوز کیا گیا ہے، سورریلزم کا یوز کیا گیا ہے، یا یہ اندر کی بات ہے. لیکن کول صاحب نے وہ اندر کی بات اس نے کریکٹر کے اندر جھانک کر اس کے اندر کو باہر لایا ہے. لیکن جو شارٹ سٹوری کی اصلی جو خوبی ہے وہ کہانی ہے. کہانی کو اس نے ہاتھ سے جانے نہیں دیا، کہانی کو اس نے پکڑ کے رکھا. اسی شارٹ سٹوری میں کہانیاں، اسی لیے اس نے کچھ یادگاری کہانیاں لکھی ہے جو ہم کشمیری چھوٹی سی بھاشا ہے، کچھ سالوں سے اس میں شارٹ سٹوریز لکھی گئی ہیں، لیکن ان کی کہانیوں کو، اور ہردے کول بھارتی جس نے سمبولک سٹوریز لکھی، ان کہانیوں کو ہم دنیا کی کسی بھاشا کے ساتھ مقابلہ کر سکتے ہیں. تم ہیکن کن زبان ہند مقابل تک کرت، بلکہ سانجن یمن کہانین ٹرانسلیشن تک گمت واریاہن زبانن میں، اور لوگوں نے ان کی بہت تعریفیں کی ہے. لیکن ایک چیز ہے کہ کہانی کے ساتھ ساتھ، چھوٹی کہانی کے ساتھ ساتھ، افسانے کے ساتھ ساتھ ہمارے ہاں ناول تھوڑا اس میں اتنی ڈیولپمنٹ نہیں ہوئی ہے. میں اسٹیٹسٹک دوں گا، کشمیری میں پہلی ناول لکھنے کا اٹمپٹ ہوا ہے 1923 میں ششی شوکر توشخانی کے باب سریکنڈ توشخانی دوارا. انہوں نے پہلے لیلا نام کی کہانی لکھی اور وہ شائع ہوتی تھی، وہ پبلش ہوتی تھی. لاہور سے ایک پیپر نکلتا تھا، بہاری گلشن کشمیر. 2-3 قسط درائے تتھ منز، مگر 2-3 قسط نیرن پتہ گئی سب بند. سا ناول اس بٹن منز کی سدھار کرنے خاطر، تتھ اس ناو لیلا. جیسے فیمیل ایجوکیشن پر، وومن ایجوکیشن پر وہ ناول لکھی گئی تھی، اسی تھیم پر، لیکن آدھی لکھی گئی. تو تب سے آج تک 100 سال ہو گیا. 7 ؤریس منٛز گژھِ آسنہِ 7 ناول لگ بگ اَسہِ آمژٕ، مگر اَسہِ چھِ ناولہٕ 10-30، اَسہِ چھِ ناولہٕ 10-30 وٕنۍ. تہٕ گۄڈنِچ کمپلیٖٹ ناول تہِ آیہِ 1958 منٛز لیکھنہٕ، سۄ تہِ آیہِ نہٕ پتہٕ تَمہِ پتہٕ لیکھنہٕ کِہیٖنۍ تہِ. گوٚو ناولس منٛز چھِ أسۍ پتھ پہن. افسانہ ہمارے کہاں کہاں پہنچ گیا ہے. ہماری پوئٹری جو ہے، راہی صاحب تو نوبل پرائز، آپ کے بغل میں جو بھائی صاحب بیٹھے ہیں آر کے بٹ صاحب، اس کے 3 کلیکشنز افسانے کے آئے ہیں اب تک. تو وہ بھی شارٹ سٹوریز لکھتے ہیں. تو وہ بھی یہ خاص طور سے یہ جو مائیگرنٹ یگ ہے، مائیگرنسی کا زمانہ ہے، اس میں جو بھی وشے ہیں ان کی کہانیوں میں آئے ہیں. اس کے ساتھ ساتھ کچھ شانت صاحب ہمارے ایک اچھے کہانی نگار ہیں اس وقت، وہ لکھتے ہیں، ان کے بھی 2-4 کلیکشنز سامنے آئی ہیں. کہانی میں ہمارے مالا مال ہے یہ 20th سینچری میں. لیکن ایک چیز میں اس کے ساتھ کہہ سکتا ہوں کہ جو ہمارے ویٹرنز تھے ایک ایک کر کے ہمیں چھوڑ گئے، جیسے بھارتی، رہبر، کول، کوئی نہیں رہا. اب یہی ہے، روپ جی ہے، شانت صاحب ہے، اور کچھ ان کے چھوٹے چھوٹے ہیں، وہ کہانیاں لکھتے ہیں. لیکن ان کی جو ڈیڈیکیشن تھی شاید وہ ڈیڈیکیشن نہیں ہے، شاید وہ یا یہ بھی ہے کہ لوگ پڑھتے نہیں ہیں. ہمارے سارے اردو مزام سے لیکھنا نہ دیوناگری مز تھی چھپان میگزینن مز چھپان دیوناگری مز، ہندی سکرپٹس مز. یہ اویلیبل ہے. کچھ کہانیاں ایسی ہے، کچھ کلیکشنز ایسی ہے وہ اردو میں بھی ہے اور دیوناگری میں بھی ہے. اردو میں پڑھنا سٹھا مشکل قٲشرین بٹن ہند خاطر. گۄڈنیتھ دیوناگری تہِ ہیکن نہ پٔرِتھ تہٕ وۄنۍ گوٚو توتہِ. دراصل چھُ بدل مسئلہ. there are books available, so بٹ صٲب ٲسۍ کران أسۍ
contact تِمو ووٚن اَسہِ کہِ واریاہ چھِ گٲمژٕ دیوناگری منٛز آمنہٕ لیکھنہٕ so that will be our first واریاہ میگزیٖنن منٛز چھِ چھپان پرٛٮ۪تھ رٮ۪تہٕ کٲشُر سماچار چھُ وغٲرٕ بیٚیہِ کانٛہہ میگزیٖن تتھ منٛز چھُ چھپان یِم اسلیے چھُنہٕ سُہ مسلہٕ یوٗ کین ہیو دی سٹوریز اِن دیوناگری سکرپٹ تہٕ بیٚیہِ چھُنہٕ اَسہِ اکھ چیٖز نان فکشنل پروز چھُنہٕ وُنہِ تیوٗت کینٛہہ یعنی ایسے ذرا کمزور ہے اسی طرح بایوگرافیز کچھ بایوگرافیز ٹرانسلیٹ ہوئی ہے جیسے وہ مائی ایکسپیرینس ود ٹروتھ کیا ہے وہ گاندھی جی کی گرو گوبند کی بایوگرافی کشمیری میں ٹرانسلیٹ ہوئی ہے لیکن جو ریئل کشمیری بایوگرافی ہے کشمیری لوگوں دوارا لکھی ہوئی موتی لال ساکھے کی ایک ہے شہج وات تو زیادہ نہیں ہے یعنی نان فکشن میں بھی ہم ابھی پیچھے ہیں لیکن فکشن میں ہم بہت آگے ہیں اس کے ساتھ ڈرامہ لیکن ڈرامہ کو میں لٹریچر نہیں مانتا ہوں ڈرامہ از پرفارمنگ آرٹ ڈرامہ پرفارمنگ آرٹ ہے ڈرامہ ہر زمانے میں کشمیر میں رہا ہے بیچ میں جو ایسے جو ملٹنسی کا پیریڈ آیا تھا اس میں تھوڑا سا پیچھے گیا لیکن اب پھر ڈرامہ اپنی رفتار میں آگے بڑھ رہا ہے یہ صورتحال ہے ہمارے کشمیری لٹریچر کا اس کے بعد تلاشی صاحب دس از دا لائف یو لیڈ تھی زانکار یمن سارے نفرن یم زن اسہ نئی لیکھن ول تمن متعلق تہ ورنتو کینژن ہند ناو تو تہذ سپیشلٹی یم زن نئی لیکھن ول نئی لیکھن ول ون نا میں یہ کٲشرچ بدقسمتی یہ کہ یہ چھنا کانٛہہ محفل آسان کٲشرچ کوئی سیمینار وغیرہ بٹ صاحب بھی گواہ ہے اس کے اس نے بھی دیکھا 35 وہر کم چھُنہٕ کٕہٕنۍ نوجوان آسان تتھ منٛز جو بھی ہے وہ 35 سال سے اوپر ہے ہاں 35 سال سے اوپر جو بھی ہے 50 سال تک جو بھی ہے ان میں کچھ نام ہیں ٹنل کے اس پار بھی ٹنل کے اس پار بھی ہیں کچھ بزرگ بھی اب ان میں ہوئے ہیں پوئٹری کے حوالے سے میں بات کروں گا پہلے شاعری سے مثلاً یہ موتی لال کول ناز تمس ووت واریاہ کال لیکھن بہت اچھا نظم اصل نظم لیکن فری ورس میں لکھتے ہیں بہت اچھا ہے اسی طرح دلی میں ہی ہے آپ کی وہ سنیتا رینا نے یہی لکھنا شروع کیا پوسٹ مائگریشن ایرا میں گو تم سن قلم شروع تم تہ کتاب لیچمت کی کلیکشن تم سن غزل خاص پہ سا مدر لیکھن سو مطلب جان شاعری کت ون بہ جان شاعری ون بہ یت میانہ زمانک پلس آسہ یت متعلق بہ سوچہ نہ یہ مے ست گزرومت اس کی کویتاؤں میں ایسا کچھ ہے کہ جب ہم پڑھتے ہیں سنیتا رینا کی کویتائیں لگتا ہے کہ ہمارے ساتھ یہی ہوا ہے سنیتا رینا جی تو سنیتا پنڈتا جی ہمارا سیم کہ سنیتا رینا نہیں سوری سنیتا پنڈتا سنیتا رینا پنڈت ہمارے جموں میں یہاں ہے وہ ہے بال کرشن سنیاسی اچھا اس کی ایک بک میں نے دیکھی تھی ریت وے بال کرشن سنیاسی صاحب کی ریت وے وہ مطلب وہ فلاسفیکل شاعر سا ہے اس کی پوئٹری میں کوئی نہ کوئی فلاسفی تو ضرور ہوگی سہ لیکھن جان تت مز تہ روحی اثر یت بہ ون ہمارے زمانے کا اور کشمیر میں 2-4 لوگ ہیں بزرگ ہیں جیسے شہناز رشید ہے ایک کا نام وہ اچھا لکھتا ہے آج کل لگتا ہے کہ فیوچر ہے کشمیری پوئٹری کا وہی اسی طرح شفیع شوق تو آپ بزرگ ہی ہیں وہ بھی لکھتے ہیں ان کی میں نے ایک پوئم حال ہی میں پڑھی ہے اس کا نام ہے ماگن میں وہی کانسیپٹ اس نے دیا ہے کافکا ایک رہے ہیں فرینچ شارٹ سٹوری رائٹر تھے کافکا ان کی ایک کہانی ہے دا ہنگر ماسٹر میں جس طرح وہ ہنگر جو نا وہ بھوک درشانے والا جو 40 دن تک بھوکا رہتا ہے جس طرح وہ سرکس میں اکیلا پڑا ہے کوئی اس کی سود نہیں لیتا اسی طرح اس کی ماگن کہتا ہے اس میں بھی ایسا ہی خیال ہے کہ آج کے یگ میں ہم آدمی کیسے اکیلا بے بس پڑا ہوا ہے تو یہ لوگ ہیں شاعری کو آگے پڑھاتے ہیں پروز میں آپ کے سامنے ہے بٹ صاحب لکھتے ہیں اچھی پروز لکھتے ہیں اور نئی کہانی مطلب ان کی کہانی میں جو ماحول رہتا ہے وہ کشمیر والا ماحول بھی ہے اور وہ نیا ماحول کاسموپولیٹن ماحول بھی ہے تو اس نے کہانی کو ایک نئی دشا دی ہے حال ہی میں اس کی ایک کہانی سنگرہ مجھے ملا ہے زندگی چھا کمال تو اس میں صرف وہ زندگی نام کا ایک افسانہ بھی ہے زندگی کمال ایک شارٹ سٹوری بھی ہے لیکن سچ مچ وہ ساری کلیکشن ہی کمال ہے لگتا ہے کہ
ये भी अपने फन में कहाँ से कहाँ पहुंच गए हैं। और यहाँ भी कुछ लोग हैं कश्मीर में, रहीम रहबर है, वो लिखते हैं। But sir, Mahara, so there is no escaping. I'll reach out to you and we will organize a session. तलाशी जी तो शुभ चिंतक है ना, मेरे सामने बैठे हैं तो नहीं, सच्ची हाल मैंने कहा, हाल ही में मुझे मिली कुछ दिन पहले। अच्छा, इनकी एक संग्रह का नाम मैंने ही रखा है मनोज साहब। इनका दूसरा संग्रह है 7 सितंबर। इसमें एक शॉर्ट स्टोरी है वो जो 7 सितंबर 1914 शायद है, 1914 जो 14 में जो फ्लड्स आए थे, जो बाढ़ आई थी श्रीनगर में, अच्छा, फ्लड जो आए थे, उस पर वो कहानी है। तो मैंने फिर उसका नाम इसको कहा रखो इसका 7 सितंबर, उस नाम से भी एक संग्रह इनका आया है। वो उसमें भी बहुत अच्छी कहानियां हैं। 7 सितंबर पीक दिन था जब बहुत ज्यादा वो डैमेज हुआ था। फरवरी मंथ ऐसे सेशन बुक कोरमुत विद डॉक्टर अग्निशेखर and immediately following that Mara Karabis Bhatt Sabas sit zor zabardasti karit to isko Bhatt Sabas sit will get time with him. Acha, now next cheez on yasan ch sari audiences maz zanun ke the politics of script asos kashir maz 70s maz bano kes Nastaliq official script. Recently इधन वारिया काम गई तस बट सबन तस वारिया ज्यादा काम तुहंज ते सारनी हंस कि वन गो देवनागरी तो एक्सेप्ट एज ऑफिशियल स्क्रिप्ट, मगर ऐसे वनतो एंड ऑल ऑफ अस हियर इन दिस ग्रुप बिहित यसान जानन कि ट्रांसलिटरेशन त्रवित ओरिजिनल देवनागरी पठी कशिर पठ लेखुन यह कूता कॉमन तो अत मज कम राइटर यम जन ओरिजिनल लेखान देवनागरी पठ। आज ब्रोट 2 वरी गई ये किताब पब्लिश रामायण रामावतार प्रकाश रामन कशीर हुंद राइटर हसरत गड्ढा तम कर तम कोर छाप ये रामायण छाप बनवन किताब तम छाप नेत देवनागरी मज 500 खतर दोम एडिशन छोप तम सह तम ये बटन अन 500 वह 3 एडिशन छापुन गो तम तन कोशिश तिमन मौका ये मज खरीदारी तम करान यम ये राइटर्स मे लीच ना अमे सब देवनागरी मज क्या बहुत श्रीनगरस मज मे रीडर्स तथ तो मे किताबन डिमांड तती इसलिए उस लेखन अथ मज यम ये मे बासान प्रथ कह लगभग कह त राइटर तम लेखन सिर्फ देवनागरी मज तो हु थवना नस्तालिक थवना वन मसला क्लैरिफाई तो वनान ना ये यू मीन जम्मू जम्मू यस आई मीन जम्मू जो कश्मीर से निकाले लोग हैं वो जो यहाँ है वो लिखते हैं देवनागरी में भी लिखते हैं और कश्मीर में मतलब ये उर्दू में भी अक किताब आसान होथ स्क्रिप्टस मज तो ये स्क्रिप्टस मज त रिसेंटली आई मे किताब सह बेसिकली ये आर्टिस्ट उसने कोई किताब लिखी है पोइट्री की वाक वाक तमिस ये एग्जिबिशन क्या था राजेश राजदान और सम कोई सुभाष राजदान उसका मैंने ये लिखा वो रोड वगैरह उसने भी लिखी है ये देवनागरी में। दरअसल अक मसला इनसेंटिव कत पे मिले बहुत दोह ये राइटर्सन वन मसल अक अवार्ड मसल उर्दू स्क्रिप्टस मज मिल लेख तस मिले साहित्य अकेडमी अवार्ड तस मिले क्या साहित्य अकेडमी नश अप्रूव्ड स्क्रिप्ट ये देवनागरी के देवनागरी मे वो वो ये राइटरन वो मे करो फंड क्रिएट सारी रलित मिलत युथ हेको वहर 2 लाख दित अवार्ड सारी कशिर ततिक तनल के उस पार तम त लेखन देवनागरी मज अवार्ड वनकन 90% लोग लेखन सिर्फ अवार्ड खतर हु शौक तो लेखन कह
So fund create. I think this is something we can work on jointly. It's like a collaboration. This would be very, very helpful. This would be very, very helpful. मनोज ऐसे सुनीता रहना चाहिए सारे किताब अगर बटन हित फायदे खातिर थाउन देखुन देवनागरी में बिल्कुल अच्छा मैं आख चीज वनुन येते अशो शान साहब प्रोफेसर शान पान यथ मगर तिहिंज तरफ बूजनस कहीं तिम म्यूट करित सो रिक्वेस्ट शान साहब शांत अंकल अगर तुम पन कत वनियो ऐसे तुहज कथी बोजो तो यह म्यूट वन म्यूटस तुम वन त म्यूट यह म्यूट चलान I don't know whether Rashid he's trying. He's trying to unmute it. Yes, he's trying. I think you might need help. You might need help. मुझे टाइप करान के शान जी तो छु कहाँ बिहित मैं कन तो हेल्प करे doesn't चलो एशन केम छु कर अनम्यूट बैक करित अनम्यूट तो करते ओके शान जी वही नमस्कार अच्छा हेलो नमस्कार नमस्कार सारने बहुत बिहित मे बूज सोरे शुरू पे वनिस तान तो गंठी वन कि बहुत आज सठा खुश कि तलाशी जी पे सारी सन मीटिंग वनकस तो यमो वोन बड़ नफीस पे यम कथ यमो वन यम चो मख्त मे बासान यम सारी यम यतन बोजन वल तिम रटन यम याद थवन तो यमन अगर पज पे कशर जबान हूं तो कशर लिटरेचर साहित्य मोहब्बत तिमन विज इन कथ बकार तिकाज यम भुक्त भोगी लेखक यम सिर्फ राइटरी यत बल्कि भुक्त भोगी यमो सठा अमे खतर जंग जदल कोर्मुत तो अद तथ कन्विस देवारस यह सा यम अपोर तरित हेकमित तथ कन्विस देवारस फ्राट करित हेकमित यथ अपोर तरिथै अद यमन बाज़ाब्त पे सो जाय मी यथ पे वनकस विद्यमान मौजूद वारकार तिकाज कोशुर वन सपद डजन मैटर मगर तुज जाय बाज़ाब्त सो बड़ वैल्यूबल तो तुज कम सो वैल्यूबल सठा तथ शक कह राइट फ्रॉम द बिगिनिंग शुरू ही तुम यन पे कम करव तो वनस तान यूता क्या लिखो यूता क्या कम करव यह पज पे सान खतर सान राइटरन खतर कोशर बोलन वालन पर्न वालन खतर बड़ बार वसमत यह बड़ बार दौलत अत पे सठे फख्र मे स्पेशली ब्या फख्र सह पे कि मे म्यूल मौका यमन सस कालस कुन नत कुन सूरतस मं यमन रोजनस तो यम जन यह काम एज अ जॉइंट एफर्ट सो पच ब्रो कुन तो यह सठा इम्पार्टेंट कथ तो बे तलाशी जी सोन कंटेम्प्ररी तो बे सठा जागृत तो जागरूक कंटेम्प्ररी यम जन वनकस सानिस अदबस सानिस कल्चरस तो बे सान मूवमेंट जन ये लिटरेरी मूवमेंट अत आबियरी करान अत ब्रो पकनावान अत सगवान तो इसलिए युंद आज मन मीटिंग मज सठे रुत कदम तुलना आमुत VOA तरफ बस अमे खतर गथी मुबारक कर सारे बाकी मसल यमो तुल तम सारे हंद मसल यम जन कशर जबानी योत नशरस अदबस योत न यहान तरक्की गोस कर
بلکہ امہ خاطر پان تہ کینٛہہ نتہٕ کینٛہہ کران ییٚتٮ۪ن چھِ روٗپ جی روٗپ کرشن بٹ صٲب چھِ یا وشال کاجرور جی چھِ یِم چھِ کُنہِ نتہٕ کُنہِ رنگہٕ یا منوج کول اینڈ ادرس کیٛاہ وۄنۍ نام سارنٕے ہٕنٛدۍ اَسہِ چھُ ژوٚک اکھ سارنٕے کہ کُنہِ طریقہٕ گوٚژھ کٲشُر لٹریچر ادب تہِ رس کھنڈ واتُن توتہِ کٲشُر بولن والٮ۪ن نِش مگر تامتن چھِ گۄڈنِچی اکھ مُشکل یہِ یِوان کہ کٲشُر بولن وٲلی چھِ دۄہ کھۄتہٕ دۄہ کم گژھان یِم چھِنہٕ کم گژھان صرف امریکہس منٛزٕے یوت ییٚتہِ زن کھٮ۪نہٕ چٮ۪نٕچ وۄتھنٕچ بیہنٕچ ورتاوٕچ زبان انگریٖزی چھِ تہٕ یتھ منٛز مہارت آسٕنۍ سٮ۪ٹھاہ ضروٗری چھُ تتہِ کٮ۪ن لُکن ہٕنٛدِ بڑٮ۪ن ہٕنٛدِ خٲطرٕ تہِ تہٕ شُرٮ۪ن ہٕنٛدِ خٲطرٕ تہِ تتھ ماحولس منٛز کِتھ کٔنۍ بچاون تِم کٲشُر بچاونا کِنہٕ نہ بچاون بچٲوِتھ ہٮ۪کنا کِنہٕ ہٮ۪کن نہٕ یِم مسلہٕ چھِ الٹِمیٹلی تِمنٕے پانہٕ أنٛزراوٕنۍ أسۍ یِم زن ییٚتہِ so called backwaters of this whole of this sea of language یِم زن أسۍ تہِ اَسہِ تہِ چھُ تِہنٛدِ خٲطرٕ ہمیشہِ تیار روزُن تہٕ یوٗتاہ مُمکِن چھُ تیوٗتاہ تِمن اتھ منٛز مدد کرُن چاہے سُہ سکرپٹُک مسلہٕ آسہِ یتھ منٛز یِمو روٗپ جین تہِ ووٚن سُہ یوٗنِکوڈٕچ پرابلم چھِ سۄ تہِ چھِ حل کرٕنۍ واریاہ کال ووت اَسہِ تمہِ خٲطرٕ کینٛہہ نتہٕ کینٛہہ کرانٕے کم زیادٕ تہٕ وُنہِ تہِ چھُنہٕ سُہ مسلہٕ حل گژھان کینٛہہ مگر یُس زن پٔرشن سکرپٹ چھُ پٔرشو عربک سکرپٹ یا نستعلیق سکرپٹ چھُ تتھ منٛز چھُ یوٗنِکوڈ باضٲبطہٕ کٲم کران تتھ منٛز چھُ باضٲبطہٕ پٲٹھۍ یِوان لیکھنہٕ تہٕ شاید چھِ گوٗگل وٲلۍ یِمن زن یہِ کٲم کرٕنۍ چھِ الٹِمیٹلی تِمن ما چھُ کُنہِ زبٲنۍ ہُنٛد ژوٚک یا کُنہِ زبٲنۍ ہُنٛد زیادٕ پہن محبت بیٚیہِ کھۄتہٕ یا تِمن ما چھِ پتہ اتھ زبٲنۍ سۭتۍ کُس پالٹکس چھُ پتہٕ کنٮ۪ن یُس زن اتھ زبٲنۍ ترقی کُن لمان چھُ یا اتھ پٔتۍ کِنۍ کھۄڈ کھنان چھُ تہِ ما چھِ تِمن پتہ تہٕ أسۍ چھِ تمیِکۍ بھُکت بھوگی أسۍ چھِ سُہ ویتران دۄہ کھۄتہٕ دۄہ سُہ گوٚو یِتھ کٔنۍ کہِ أسۍ چھِ یژھان کٲشُر گوٚژھ زِندٕ روزُن سانٮ۪ن شُرٮ۪ن بٲژن منٛز کم سے کم جیمِس منٛز تہٕ ہندوستان کٮ۪ن باقین شہرن منٛز ییٚتہِ زن أسۍ پرایمرلی روزان چھِ پھٔسِتھ چھِ تہٕ ییٚتہِ زن وُنہِ تہِ کٲشُر کُنہِ کُنہِ جایہِ موٗجوٗد چھُ أسۍ چھِ دپان تٔتھۍ کرہو تھپھ یُس زن رژھ کھنڈ موٗجوٗد چھُ تٔتھۍ کرہو تھپھ تہِ زن گوٚو کہِ یِمے کٲشُر بولان چھِ تِمے گژھِ توتہِ تھاوُن کٲشُر بولُن چالوٗ مگر بدنصیٖبی چھِ یہِ کہ حقیٖقت چھِ بالکل امہِ برعکس حقیٖقت چھِ بالکل امہِ مُخٲلِف آز چھِ اسہِ نِش یِم زن شُرۍ چھِ اسہِ چھُنہٕ مسلہٕ کہِ تِہنٛز مدر ٹنگ گٔژھ کٲشُر روزٕنۍ بلکہِ اسہِ چھُ مسلہٕ تِہنٛز گرینڈ مدر ٹنگ گٔژھ روزٕنۍ برقرار مدر ٹنگ کتہِ چھِ سانہِ یِم زن سٲنۍ شُرۍ چھِ 10 وُہٕرۍ یا 15 وُہٕرۍ 15 وُہرٮ۪ن تانۍ تہِ کتہِ چھِ مدر ٹنگ وٕنکیٚس تِہنٛز گرینڈ مدر ٹنگ ما چھِ کٲشُر کُنہِ کُنہِ جایہِ مسلہٕ چھُ یہِ کہِ سۄ کِتھ کٔنۍ سۄ روزیا سۄ کِتھ کٔنۍ روزِ أسۍ چھِنہٕ دپان تِم گژھِ کٲشُر بولٕنۍ تہِ چھِنہٕ دپان أسۍ چھِ دپان کم سے کم تِم تھاوٕنۍ پنُن سالِڈیرٹی اکھ ہٲوٕنۍ یتھ کٲشرِ زبانہِ سۭتۍ یۄس زن تِمن مدر ٹنگ ٲس یا تِمن مدر ٹنگ ٲس یا تِم تتھ مدر ٹنگہِ منٛز تتھ زبٲنۍ منٛز وۄتلے تتھ سۭتۍ تھاوٕنۍ اکھ سالِڈیرٹی تتھ سۭتۍ تھاوٕنۍ اکھ فایڈلٹی اکھ بدقسمتی سان چھنہٕ سۄ فایڈلٹی تہِ اسہِ چھِ خبر سارنٕے توتہِ چھِ خبر مےٚ تہِ چھِ خبر میٲنۍ شُرۍ تُہنٛدۍ شُرۍ کوٗتاہ چھُ کٲشُر بولان کوٗتاہ چھُ ورتاوان یہِ مسلہٕ چھُنہٕ تیوٗتاہ لۄکُٹ کینٛہہ یوٗتاہ زن أسۍ سمجھان چھِ تہٕ نہ پزِ اسہِ یکدم کٲنٛسہِ راہ کھارُن راہ لدُن یہِ مسلہٕ چھُ سٮ۪ٹھاہ کمپلِکیٹڈ یہِ چھُ یہِ کٲشِر زبان کۭژاہ لگہار چھِ تِمن کۭژاہ چھِ تِمن ایویلیبل کۭژاہ چھِ تِمن موقعہٕ یہِ ورتاونٕکۍ یِم سٲری فیکٹٲرٕس چھِ ریسپانسبل فار دیٹ اس لیے أسۍ ہٮ۪کو نہٕ یکدم یہِ ہسا أسۍ کٔرِتھ یہِ ؤنِتھ کہِ نسا اتھ سۭتۍ چھُ تِمے ہسا چھِ أسۍ چھِ دپان کانٛہہ زن یی سون گرٕ
پتہٕ سون شُر آسان پتہٕ أسۍ چھِ آسان کٲشِر پٲٹھۍ کتھ کران دپان چھِ پتہٕ یُس شُر چھُ یہِ ہسا چھُ کٲشُر سمجھان تہٕ بولُن چھُس نہٕ تگان تہٕ سمجھان کوٗتاہ چھُ سُہ کینٛہہ کتھٕ آسہِ سُہ سمجھان زبان چھنہٕ صرف سمجھنٕچ یٲژ کٲفی کینٛہہ تہٕ بیٚیہِ یُس زن أسۍ ونان سمجھان چھُ سُہ چھُ اَسہِ پننی اکھ کمزوری ایکسپوز کران اس لیے چھُ اَسہِ وٕنکیٚنس یہِ مسلہٕ بوٚڑ بارٕ تہٕ ییٚتٮ۪ن کرٕ بہٕ بیٚیہِ اکھ شان جی اکھ مےٚ اوس اکھ سوال تہٕ اکھ نا اکھ آیڈیا اوس مےٚ تۄہہِ سۭتۍ یہِ تۄہہِ وَنُن یہِ کہِ تۄہہِ کوٚروٕ بَڑٕ یہِ آیڈیا اوس یہِ اَسہِ ما کوٚر پٔتمِس یُس یہِ 2025 یُس پٔتِم ؤری چھُ نا پٔتمِس ؤریَس منٛز ہردَس منٛز مارا کٔرۍ اَسہِ یِم کشمیٖری کلاس ییٚتہِ شروٗع ییٚتہِ نا ییٚتہِ یوٗ ایس اے یس منٛز مطلب اَسہِ ٲس نہٕ یہِ پاے کہِ کۭتیاہ لوٗکھ یِن کۭتیاہ یِن نہٕ کُس یی کیاہ یی کِہینۍ ٲس نہٕ اَمہِ چیٖزٕچ پاے اَتہِ ٲسۍ کینٛہہ نفرن اوس اِنٹرسٹ باقین ٲس نہٕ پتہ کُس یی بہٕ ما کرو تۄہہِ کینٛہہ ڈیٹا پریزنٹ تہٕ تُہۍ تمہِ سۭتۍ ما کیاہ آیڈیا یی نٔے کیاہ آیڈیا یِن تمہِ سۭتۍ تمہِ کِنۍ چھُس بہٕ یہِ آیڈیا پریزنٹ کران یُتھُے ما یِم اتھ منٛز آیہِ قریٖب 60 بچو کوٚر اینرول اتھ منٛز یُس أسۍ ٲسۍ ایکسپیکٹ کران کینٛہہ 60 بچہِ کرن اتھ منٛز ایکسپیکٹ چلو سُہ تہِ 60 بچو کوٚر اینرول تہٕ تِمو ہیوٚچھ مگر وۄنۍ چھُ سوال تِم کٕم بچہِ ٲسۍ یِمو اینرول کوٚر تِمن کیاہ اوس انٹرسٹ تۄہہِ چھُو نا سُہ پرژھان تتھ منٛز بناو وٕچھ أسۍ فرٛیشلی آمٕتۍ یوٗ ایس ایس منٛز نہ تِم چھِ ییٚتی born and raised فرٛیشلی اچھا raised here born and raised here in USA most of them سُہ چھُ یہِ چھُ that's very admirable اگر تہِ اوس اگر سۄ سچویشن چھِ اکھ ڈیٹا پویِنٹ ونو تۄہہِ تمیُک تھوڑا سا تمہِ سۭتۍ ما میلوٕ تۄہہِ کینٛہہ آیڈیا ڈیٹا پویِنٹ چھُ یہِ یِم 60 بچہِ ٲسۍ تتھ منٛز ٲسۍ 70% ٲسۍ تتھ منٛز 20 to 30 year olds وُہہِ پٮ۪ٹھ 30 تانۍ یِم عُمر تِہنٛز وٲنٛس ٲس تِم ٲسۍ تتھ منٛز گٔمٕتۍ اینرول تِم ٲسۍ دپان أڑۍ کہِ اَسہِ ہسا چھُ شُرٮ۪ن ہیٚچھناوُن کٲشُر اَسہِ چھُنہٕ تگان اَسہِ ہسا چھُ پننہِ روٗٹسن سۭتۍ کنیکٹ کرُن اَسہِ ہسا چھُ مےٚ ہسا چھِ پنٕنۍ گرینڈ فادرن چھُ مےٚ أکۍ نفرن مےٚ چھِ گرینڈ فادرن کیٛاہ تانۍ لیوٗکھمُت مےٚ چھُ سُہ پرُن مےٚ چھِ گرینڈ مدرٕ سۭتۍ کتھ کرٕنۍ مےٚ چھُ کنیکشن کرُن یہِ اوس مےٚ پریزنٹ کرُن کہِ امہِ سۭتۍ کیٛاہ چھُ باسان اَسہِ کیٛاہ تۄہہِ کیٛاہ چھُو باسان امہِ سۭتۍ کہِ اگر یُتھ انٹرسٹ چھُ گۄڈٕنیتھٕے وَنو بہٕ دلیٖپ جی اکھ کتھ کہِ اکھ پویِنٹ اکھ چھُ یُس زن in our advantage to our advantage چھُ تہٕ and usable also to achieve this purpose the same اَسہِ چھُ اگر یُتھ نا کانٛہہ بیٚیہِ کانٛہہ موٗ کٔرِو تُہۍ یا بیٚیہِ کانٛہہ اَسہِ منٛز چھُ سُہ کَرِ موٗ یُتھ یا اِوٕن پنٕنِس گرس منٛز تہِ ہیٚکہِ اَسہِ مسلہٕ ٲسِتھ کہِ بچس چھِ أسۍ کٲشُر ہیٚچھناوو چاہے سُہ 10 وُہُر چھُ تہٕ جانے گوٚو اگر زیادٕ بوٚڑ چھُ تہٕ سُہ چھُ زیادٕ بہتر اَمہِ کِنۍ کہِ سُہ چھُ بڑیومُت تہٕ تٔمِس ما آسہِ وُنہِ لۄکچارُک کانٛہہ نتہٕ کانٛہہ اِمیج کانٛہہ نتہٕ کانٛہہ کنیکشن کانٛہہ نتہٕ کانٛہہ میموری یۄس زن کٲشرِس سۭتۍ تٔمِس جُڑنس منٛز زیادٕ مدد ہیٚکہِ کٔرِتھ اکھ چیٖز چھُ تِمن پویِنٹ واتناوُن سُہ گوٚو یہِ یِمن شُرٮ۪ن یِم آسن نا پانس سۭتی سوال پرژھان اَسہِ کتھ لگہِ یا مُمکِن چھُ گرس منٛز تہِ ونکھ ہے کتھُ لگِوٕ ییٚتہِ چھنہٕ ہِندی کُنہِ لگان تہٕ تۄہہِ کتھ لگِوٕ یِم ترٲیِو یہِ مہ کٔرِو وقت ضایہِ یہِ تہِ ہیٚکہِ سپدِتھ أسۍ ہٮ۪کو تتھ جوابس منٛز تِم کنوِنس کٔرِتھ کہِ یہِ ہسا چھِ سۄ زبان یۄس زن بیٚیہِ کٲنٛسہِ آسہِ نہٕ اگر تُہۍ کٲشِر بٹہٕ کٔٹۍ 4 آسن کُنہِ سکوٗلس منٛز کُنہِ کالجس منٛز کُنہِ انسٹِچوٗٹس منٛز کُنہِ دفترس منٛز سمکھن نوکری آسن کران یا کُنہِ رٔنگۍ سمکھن بیٚیہِ کُنہِ رٔنگۍ تُہۍ ہیٚکِو پنٕنۍ کتھ پرایویٹ کتھ یۄس زن چھِ سۄ ہیٚکہِ تۄہہِ منٛز سٔرکولیٹ گٔژھِتھ پرایویٹ کتھ یہِ چھُ اکھ بڑٕ یہِ ہسا چھِ ہیٚکِو تۄہہِ پننہِ خٲطرٕ اکھ کوڈ
اخ مثال اخ بیاکھ آئیڈیا دمو بہٕ تمن اوس کران اسی یتھ سونتس منٛز چھِ بیٚیہِ مطلب قریب قریب 60 بچہِ انرول گٔمٕتۍ یتھ وۄنۍ 2025 منٛز 2026 منٛز گٔے 60 بچہِ وۄنۍ اوسُس بہٕ أکِس پیرنٹس سۭتۍ کران کتھ تٔمۍ تہِ کوٚر انرول سۄ چھِ پِکرین تٔمِس چھُ اکھ سیکنڈ تھوڑا چھُ بیک گراوُنڈ ناز یِوان اوکے بہٕ بناو سُہ أکِس سۄ چھِ مام سۄ چھِ مٲج تٔمِس چھُ شُر دوٚپُن ہے مےٚ چھُ شُرِس تہِ ہیٚچھناوُن کٲشُر مگر پانہٕ تہِ چھُم نہٕ تگان پانس تہِ چھُم ہیٚچھناوُن تٔمۍ دِژ مثال دوٚپُن وُنِس تانۍ ٲسۍ أسۍ کیٛاہ کران گرس منٛز اگر نہٕ أسۍ شُرِس کینٛہہ کتھ ٲسۍ کران أسۍ ٲسۍ پانہٕ ؤنۍ کٲشِر کران أمِس ترِ نہٕ مگر مےٚ کیٛاہ دوٚپ تٔمِس مےٚ دوٚپمس وۄنۍ اگر ژےٚ شُر ہیٚچھی یُتھُے ژےٚ شُر ہیٚچھی کٲشُر یُتھُے تُہۍ نٮ۪بر نیٖرِو پتہٕ کٔرِو ژٕ شُرِس سۭتۍ کتھ یُس نہٕ دوٚیمِس کٲنٛسہِ بوزُن تہٕ اس لیے کہِ یہِ اگر یہِ آیڈیا ایکسپینڈ کرو یہِ ہسا چھِ اکھ کلیکٹِو آیڈنٹٹی روزان سانہِ کومنٹیِچ سٲنۍ کومنٹی چھِ امی سۭتۍ بالکل اگر تُہۍ یہِ کتھ تِمن صحیح پٲٹھۍ فکر تٲرو تۄہہِ چھو سٮ۪ٹھاہ بٔڑ کٲم کٔرمٕژ یہِ چھُ اکھ آیڈیا اکھ چھُ یِہوے الٹِمیٹ آیڈیا چھُ یِہوے یُس زن ان د لارجر انٹرسٹ آف د کومنٹی یتھ منٛز زن یہِ لینگویج وغیرہ چھِ لۄکٕٹۍ لۄکٕٹۍ یوٗنٹس یِم زن پتہٕ تتھ سانہِ آیڈنٹٹی سٹرینگتھن کران چھِ مگر اوور آل چھِ أسۍ اکھ برادری اکھ گروپ اکھ تیُتھ یِمن زن ایفینٹیٖز چھِ لینگویجہِ علاوٕ تہِ مگر لینگویج اکھ سٹرانگ ایلیمنٹ اکھ تِم ایفینٹیٖز سٹرینگتھن کرنہٕ خٲطرٕ تہٕ اس لیے چھُ اگر یہِ کانشیسنیس گژھان چھِ پٲدٕ یِتھ کٔنۍ تُہۍ ونان چھِو چاہے کمنٕے منٛز چھِ گژھان پٲدٕ مگر گژھان چھِ کُنہِ نتہٕ کُنہِ جایہِ چھُ موٗجوٗد روزان تیوٚنگُل اکھ چھُ شاید پیوان کُنہِ جایہِ یوٗتاہ جذبہٕ چھُ لُکن یِم یِوان چھِ تہٕ یِم چھِ ییٚتہِ چھِ کینٛہہ آرگنایزیشنہٕ تِم یِم زن یِمن نوجوانن منٛز کران چھِ امِچ انٹرسٹ پٲدٕ مطلب وٕنکیٚن چھِ واریاہ ییٚتہِ بچہِ تِم چھِ تیُتھ اصل کٲشُر گٮ۪وان کہِ دِل چھُ پھۄلان گٮ۪وان چھِ اصل بالکل بالکل بیٚیہِ چھِ گٮ۪وُن یژھان چھِ تِم گٮ۪وُن تِم چھِ دپان أسۍ خۄش چھُ کران یہِ أسۍ گٮ۪وو یِتھے کٔنۍ روٚف کران کورِ میٲنۍ گرینڈ ڈاٹر چھِ سۄ چھِ أتی یوٗ ایس منٛزٕے جاب کران سۄ تہِ چھِنہٕ کٲشُر بولان گرس منٛز لۄکچار گرینڈ ڈاٹر حالانکہِ میٲنۍ لڑکہٕ شُرۍ وُرۍ چھِ کران مگر پتہٕ یہِ درٛایہِ پتہٕ نٮ۪بر پرنہِ پتہٕ کیٛاہ تام تہٕ گٔیہِ تمہِ نِش الگ مگر سۄ چھِ VOA کٮ۪ن فنکشنن منٛز کٲشُر گٮ۪وان کٲشِر ڈانس کران دِس از کنیکٹنگ ہر ٹو د لینگویج یہِ چھُ اکھ بوٚڑ بارٕ اکھ فیکٹر اکھ تہٕ یہِ چھُ اس لیے مہراج چھِ گۄڈنیُک مسلہٕ چھُ یِہوے اَسہِ اگر أسۍ ہٮ۪کو اکھ چیٖز مےٚ تہِ نوٹِس کہِ اگر أسۍ ڈِجِٹایز کرو نا کینٛہہ کٲشُر مٹیٖریل تہٕ بیٚیہِ تمیُک ٹرانسلیشن اِنٹو انگلش تمہِ سۭتۍ تہِ چھِ شُرۍ گژھان انٹرسٹڈ ان دِس کیازِ میانہِ لڑکی تٔمۍ پٔر کینٛہہ انگلش سٹوری سُہ اکھ کِتاب چھُ نیٖرجا مٹوٗ جی سُہ کتھ اٹ واز اے ٹرانسلیٹڈ ورجن تہٕ ایون ہری کرشن جی سٕنٛز اکھ کِتاب تمیُک تتھ منٛز ٲسۍ تِہنٛز انگلش پٲٹھۍ ٲسۍ تِم شاٹ سٹوریز تہٕ اگر تٔمِس کٔر تِم شاٹ سٹوریز بڑٕ خۄش تہٕ اگر تمیُک کٲشُر ورجن تہِ آسہِ سُہ تہِ چھُ اکھ طٔریٖقہٕ یِمن منٛز انٹرسٹ تھاونُک حالانکہِ یِم چھِ پرٛٲنۍ شاد صٲبُن اکھ کلیکشن تہِ چھُ انگلشس منٛز ایویلیبل تتھ تہِ چھُ انگلش ٹرانسلیشن گوٚمُت وجے جی تتھ منٛز تۄہہِ کوٚروٕ ذِکر بہٕ وَنہٕ پوٗرٕ تتھ چھُ رپچر ناو سۄ چھِ کٔرمٕژ یہِ تہٕ سۄ چھِ یہِ کیاہ چھِ وَنان OUP دِس آکسفورڈ یونیورسٹی پریس والا سۄ چھِ مگر دیٹس ٹرانسلیشن آف دی اوریجنل سٹوریز ٹرانسلیشن چھِ واریاہ سپدیمٕتۍ just to get a foothold matlab for a Kashmiri story to get a foothold in the younger generation, I think if they read the English translation then they will be interested ki acha I'm kashur asal kashur kya hai, asal kashur kya hai, it is supplementary. It is supplementary. Just to get a foothold, matlab for a Kashmiri story to get a foothold in the younger generation, I think if they read the English translation then they will be interested ki acha I'm kashur kashur kya hai, asal kashur kya hai, asal kashur kya hai.
یہ ونکین میڈیم ونکینس گیون لکٹ لکٹ سکٹس یہ زن اس یت مز موبائلن مز تمو ذریعہ انٹرسٹ ہیکن پٲدٕ ہیکن گژھِتھ لُکن مز یم ہیٚچھنس کرنس اگر سُہ آسہِ تمہِ سۭتۍ فیٖڈنگ گژھِ سُہ روزِ اسہِ چھُ ییٚتہِ اکھ نفر سُہ چھُ کران ایسے کمپٹیشنز تتھ منٛز چھِ بچہِ نِوان حصہٕ پتہٕ تِمن اواڈ وغٲرٕ تمہِ سۭتۍ چھُ واریاہ چیٖز چھِ تمہِ سۭتۍ گٔمٕتۍ نا انکریج چھِ گژھان بچہِ اچھا میرا بیاکھ سوال تہِ جسٹ کوئکلی اکھ چھُ یہِ کہِ مطلب آز کل چھُ JNK بورڈس منٛز کٲشُر یِوان پرناونہٕ ایز اے سبجیکٹ تہٕ تتھ چھِ ماران ٹیکسٹ بُکس آل د وے فرام کلاس 1 ٹو کلاس 10 چھِ تتھ ٹیکسٹ بُکس یِم پبلش چھِ 12th تام چھِ اچھا 12th تام تہٕ تِم ٹیکسٹ بُک تِم وٕچھ مےٚ تِمو چھِ PDF ٹیکسٹ بُکس اویلیبل آن د JNK بورڈٕچ یُس ویب سایٹ چھِ تتھ پٮ۪ٹھ چھِ تِم ٹیکسٹ بُکس اویلیبل obviously سُہ چھُ ناستعلیقس منٛز مگر بڑٕ جان مطلب تتھ منٛز چھِ ایگزرسایزز تہِ تتھ منٛز چھِ شکلہٕ تہِ سُہ چھُ کلٲرڈ کِتاب تتھ منٛز روٗدمٕتۍ شاد صٲبُن کنٹربیوٗشن تہِ چھُ تتھ منٛز تہٕ مےٚ تہِ چھُ کم زیادٕ کوٚرمُت سُہ کِتاب ہیٚکوٕ أسۍ پبلش کرنٲوِتھ دیوناگریَس منٛز تِم کِتاب یِم تِم ٹیکسٹ بُک چھِ نہ سُہ گوٚو مےٚ چھُنہٕ باسان کیازِ تتھ چھِ 2 وجہ نمبر اکھ چھُ یہِ کہِ سۄ چھِ پبلش کٔرمٕژ گورمنٹن تِم کِتابہٕ گورمنٹ ڈزنٹ رِکگنایز دیوناگری ایز این آلٹرنیٹو ٹو نستعلیق مطلب چھُ بدل کہ سانہِ پننہِ خٲطرٕ پننہِ یوٗز خٲطرٕ مگر بٹ یو وُڈ رِکوایَر دیئر پرمِشن فار دیٹ تِم دِن نہٕ تتھ کاپی رایٹ تِم دِن نہٕ تتھ پرمِشن کینٛہہ آی ڈونٹ تھنک بیاکھ چیٖز تہِ ونان پلیٖز گۄڈٕ بوٗزِو تُہۍ اکھ چیٖز تِمن کِتابن منٛز تۄہہِ کریو تِم پسنٛد مگر تِمن منٛز چھِ کینٛہہ کٔمی تہِ کینٛہہ کٔمی چھےٚ تِمن منٛز کیازِ واریاہن جاین چھِ اوُٹ ڈیٹڈ لینگویج یعنی تِم لفظ کرن نہٕ وۄنۍ أزکِس بچس تِم چھِنہٕ سانہِ زندگی منٛزٕے تہٕ کِتابہِ منٛز تِم لفظ آسنُک چھُنہٕ فٲیدے تتھ چھُ گۄڈٕ اینتھوٗزیازم تِمن آسان واریاہن تِم کینٛہہ لفظ تتھ چینج کرٕنۍ واریاہ چھُ تتھ منٛز چیٖز سُہ چھُ تلاشی جی چھِ پراران یِمو تُل اتھ 2 لٹہِ یِم چھِ شرافت سان یِم چھِنہٕ بولان یِم چھِ اَتھٕ تُلان خٲلی یِمن دیٖتو معٲفی برابر مےٚ اوس اکھ چیٖز یہِ وَنُن کہِ ییٚتہِ چھُ امریکاہس منٛز ڈپارٹمنٹ آف ایجوکیشن ہیز ڈن سٹڈیٖز ویر تِمو چھُ وٕچھمُت کہِ kids who study more than one language, because most people here study only one. The magar even mother tongue is mus even mother tongue tich pata to time alav tich language pata tihun's intellectual growth cha asan variyah zyada even if tim agar zan biology paran chi ya physics paran chi ya kya tich paran his intellectual growth and to understand concepts is much better than people who just learn one language, because language brings a different way of thinking, not only a new language, but also it brings a different way of thinking, and that gives them opportunity or gives them strength to understand concepts, even it is in physics, even if it is in biology or whatever. So that is the great motivation for if that can be just it cousin Dilip ji Swaran ki hai to hai ki panu secretly kaat karit dukanas par ase gasan punishment state. So that's a motivation, but there is a bigger motivation ki your intellectual growth will be much better if you learn more languages. And why not Kashmiri? If our kids want to learn another language instead of French or Korean, they can learn Kashmiri. So that's another motivation. تہٕ اتھ سلسلس منٛز یوٚتن وُنۍ دلیٖپ جی ٲسۍ ونان کینٛہہ کال برونٛٹھ تمیُک یُس زن یِمو کوٚرمُت چھُ کٲم چھِ کٔرمٕژ تہٕ کران چھِ مطلب ٹیٖچنگ اینڈ انوایٹنگ کڈس اینڈ سم آف د پیرنٹس آر آلسو کمنگ تہٕ اگر سُہ یُس زن سۄ ایٹمپٹ یِہنٛز کوٗشش چھِ یُس زن یِہُنٛد سُہ پروجیکٹ چھُ اگر تٔتھۍ زیادٕ پہن سپورٹ میلہِ USA یس منٛز تہِ تہٕ سُہ کرِ ہے ہیلپ اکھ سُہ بنہِ اکھ نیوکلس اکھ تہٕ تمہِ خٲطرٕ اگر زن کینٛہہ سانہِ طرفہٕ أسۍ یِم زن ییٚتہِ چھِ بیک ان انڈیا اگر أسۍ ہٮ۪کو تمہِ خٲطرٕ کینٛہہ کٔرِتھ وی کین ڈوٗ بیٚیہِ اتھ سلسلس منٛز پرژھو بہٕ ییٚتٮ۪ن کیازِ وشال جی چھِ ییٚتٮ۪ن سُہ
یُس مگر اَسہِ اَٹٮ۪مپٹ کَرِ ییٚمہِ خٲطرٕ زَن أسۍ کٲم کَرے کینٛہہ کالَس روٗپ جی تہِ ٲسۍ تَتھ منٛز بیٚیہِ تہِ ٲسۍ بیٚیہِ روہِنی جی اینڈ اَدٲرٕس ویر آلسو دیر. تَتھ کیمرا گوٚو سُہ یوٗنِکوڈ تیار کرنہٕ تیار گوٚژھ گژھُن ایٹ لیٖسٹ if it's not put into practice or it's not put into use now, but what happened to that attempt that was being made? So that was basically تَتھ چھِ مےٚ ضوٚرَتھ کینٛہہ اِنجیٖنیر یُس تَتھ پٮ۪ٹھ کٲم ہٮ۪کَن کٔرِتھ. مےٚ مطلب مےٚ گٔے کینٛہہ پٔرسٕنَل چیٖز تہِ تَتھ ٹایمَس منٛز یُس بہٕ ہیوٚکُس نہٕ تَتھ پٮ۪ٹھ کٲم کٔرِتھ. مگر مےٚ چھُ سافٹ وِیَر چھُ مےٚ لیوٗکھمُت یُس کَنوٲٹ چھُ کَران یوٗنِکوڈَس منٛز آکرتی پٮ۪ٹھ یوٗنِکوڈَس منٛز. تہٕ مےٚ کٔرۍ واریاہ ماسٹر جی ایم کے رینا جی سٕنٛز واریاہ سٹوریٖز کٔر مےٚ آلریڈی ٹرٛانسلیٹ مطلب اِنٹُو یوٗنِکوڈ. تہٕ مگر تَتھ منٛز چھِ مےٚ کینٛہہ نفر ضوٚرَتھ یِمن تھوڑا سافٹ وِیرُک بیک گرٛاوُنٛڈ تہِ آسہِ تہٕ کٲشرُک بیک گرٛاوُنٛڈ تہِ آسہِ. تہٕ اگر کانٛہہ مےٚ کٔر اروِنٛد جی یَس تہِ اروِنٛد شاہ جی یَس تہِ ٲس مےٚ کَتھ کٔرمٕژ تہٕ تِمو اوس ووٚنمُت کہِ تِم وٕچھن اگر کانٛہہ یُتھ کانٛہہ آسہِ تہٕ بیٚیہِ ہٮ۪کہِ أسۍ ہٮ۪کو یہِ کٔرِتھ ایز اے پیڈ اِنٹٲرنشِپ وغٲرٕ تہِ مارا. مطلب یہِ چھُنہٕ ضروٗری کہِ آسہِ والنٹری ؤرکٕے یٲژ. اگر کانٛہہ فار ایگزامپٕل اگر جیٚمِس منٛز کانٛہہ بَٹہٕ نوجوان اگر یَژھان چھُ یُتھ کینٛہہ کَرُن تہٕ أسۍ ہٮ۪کو تَتھ مطلب اِٹ کین بی اے پیڈ جاب. مےٚ چھُ باسان یہِ گژھِ پوٗرٕ آیڈنٹِفاے گژھُن ایگزیکٹلی کٲم کیٛاہ چھِ تہٕ پَتہٕ ڈِفاین گژھُن یُس زَن کانٛہہ یُس گژھِ کانٹیکٹ Arvind Shah can do it better and he was after it. I don't know. If you don't mind, میں بولوں آپ کو کچھ اَسہِ چھُنہٕ پتہ یہ کیٛاہ چھُ تُہۍ کیٛاہ چھِو ڈِسکس کران مگر یہ اپہار جی he will reach out to us or we have a heritage preservation team. منوج جی وجے جی بیٚیہِ دلیٖپ جی بیٚیہِ وکرم جی تہٕ بہٕ أسۍ چھِ سٲری تَتھ منٛز تہٕ أسۍ ہٮ۪کو یِم ڈِسکشن ہٮ۪تھ. But that has to be outside of this session, if you don't mind. Yes, I think it's good, Rashmi ji, you guided us back on track because Bhatt Sahab and Shan Sahab and Vishal ji, this issue is this is central to preservation and it will merit its own session. And I'll be working with Bhatt Sahab and collaboration karo Shant uncle said Vishal ji sait Talashi sahab sait, so that we will have not just 1 hour session, we'll have a series on this yatmans yim sari issues kath baat karat. Not only kath baat karo, but we have a tangible action plan that will ultimately lead to accomplishing is an Bhatt Sahab, Vishal ji, Shan Sahab, Talashi Sahab, Sairi we won कि ultimately goes as asun Google Translator goes karun aise allow directly from that is the ultimate. उससे हमारा preserve रहेगा, language will remain. बिल्कुल. So but before we let's get back to Talashi Sahab. Talashi Sahab's also a request me thomut magar thagbe understand before we get to Q&A session yamak esari again skem be tame sawal asan halanki variya sawal gai yat mazai ss yasan ke Talashi ak sawal chuna excuse me ak sawal chuna yiti कि we are into midnight now. So before we get into midnight, Talashi Sahab was request karmat ak कि इजन वो panel yukhmut chhe pani ke ghazal lishmas chhe, he will share a little bit of that with all of us mara, and then if Naveed mara bilkul chalo Talashi Sahab कत करियो तो ही याद मैं बुक गजल वन तमर अगर अख पे शान साहब छ मियोन मेंटर अतन बिहित बह कर गडनस रिक्वेस्ट मेन ये नजम बोज गडनस अच्छा ये छ नाव छ नजम लफ्जन कुन नजम छ वथिव सा नीरिव चलिव सा लफ्जो तकरीरो मज तहरीरो मज
نادو منز لول گفتارو منز تگن گری بی رنگن گری منز وندن منز یا ٲسن منز چھو یا زِ اُٹھن پٮ۪ٹھ ییٚتہِ چھو تتہِ نیٖرِو ژٔلِو سا لفظو شرٛمِو ژٔمِو فرہنگن منز لوٚب کُن شرٛمِو ژٔمِو فرہنگن منز لوٚب کُن نتہٕ گوٚو ژلُن یہِ دُنیا ترٲوِتھ تہٕ ژھۄپہٕ ون واتُن کُلٮ۪ن کٹٮ۪ن آہار بنُن یا کھٔسۍتو نب یا کھٔسۍتو نب واک دٔدِ بیٚبہِ منٛز کھٔٹۍتو پان نتہٕ یوٚد وُنہِ کینٛہہ سرٛیٚہ چھُو باقٕے تیٚلہِ گوٚو واک دٔدِ اولڈ نیم آف سرسوتی اینشنٹ نیم واک دٔدِ بیٚبہِ منٛز کھٔٹۍتو پان نتہٕ یوٚد وُنہِ چھُو کینٛہہ سرٛیٚہ پتہٕ پلہِ باقٕے نہٕ پتہٕ پلہِ تیٚلہِ گوٚو کانٛژھا دۄکھٕ لد ژھانڈُن تہٕ أچھن شرٛپُن تس تہٕ أچھوٲنِس منٛز وۄٹھلٲیِتھ کرُن پانہٕ موڑ نتہٕ ژٔلۍتو نبہٕ دندٮ۪ن پتھ کُن نتہٕ ژٔلۍتو نبہٕ دندٮ۪ن پتھ کُن تہٕ تتہِ پٮ۪ٹھ ییٖتو دوران دوران بیٚیہِ پھیٖرِتھ پارو کرٛٮ۪کہٕ چِکہٕ بیٚیہِ چانگُر بٔنۍ بٔنۍ تہٕ گٔژھۍتو رٲسۍ ہے لفظو تُہۍ چھِو ٲسہٕ نیٖرِتھ وُٹھٕ وُٹھٕ پھیٖرِتھ واک دٔدِ ہِنٛدِ شراپہٕ چھٔنۍ نٔنۍ گٲمٕتۍ تہٕ کتہِ تام چھُو لاریومُت وِہہ یُس تُہنٛدی ترُسہِ ترُسہِ بیٚیہِ دِگہِ دِگہِ سۭتۍ لوٗکن دِلہِ جگرن تام ووت یہِ چھِ نظم کشمیٖر چھِ شرٛپِتھ توتہِ چھِ غزلٕکۍ چھِ زٕ ژور شعر غزلٕکۍ یہ چھُ زبردست یہ سا یہ سیٹریکل پویم یہ چھُ سیٹریکل پویم about the fate of words, fate of words, fate of literature, fate of literature, fate of language. These three fate of things expression, fate of expression. You should sorry useless. It doesn't stand the needs and requirements of time. Anyway, with pen. This is cognitive science also. نشبود نفرا اوس وسان یتھ شہرس منٛز نشبود نفرا اوس وسان یتھ شہرس منٛز آرٕ پلو مٔنٛزۍ شیٖشہٕ نژان یتھ شہرس منٛز أنٛدرٕ گرن منٛز ماتم راگٕچ لہرٕ وۄتھان أنٛدرٕ گرن منٛز ماتم راگٕچ لہرٕ وۄتھان بندرس منٛز بھگوان اسان یتھ شہرس منٛز أنٛدرٕ گرن منٛز ماتم راگٕچ لہرٕ وۄتھان مندرن منٛز بھگوان اسان یتھ شہرس منٛز گرٕ پتہٕ گرٕ دروازن لیٖکھِتھ خۄش آمدیٖد گرٕ پتہٕ گرٕ دروازن لیٖکھِتھ خۄش آمدیٖد بستی کُن انہِ گوٚٹ دوران یتھ شہرس منٛز بستی کُن انہِ گوٚٹ دوران یتھ شہرس منٛز وتہِ ہُنٛد کُل چھُس وتہِ ہُنٛد کُل چھُس چانی شہجار باپت چھُس وتہِ ہُنٛد کُل چھُس چانی شہجار باپت چھُس وۄدنی روٗزِتھ تاپہٕ دزان یتھ شہرس منٛز وۄدنی روٗزِتھ تاپہٕ دزان یتھ شہرس منٛز گٔژھتن لتہٕ منٛجہِ پوش ٹوٗرٮ۪ن ڈاس گٔژھِن گٔژھتن لتہٕ منٛجہِ پوش ٹوٗرٮ۪ن ڈاس گٔژھِن اتھ پٮ۪ٹھ چھا افسوس کران یتھ شہرس منٛز شہرس منٛز اتھ پٮ۪ٹھ چھا افسوس کران یتھ شہرس منٛز نشبود نفرا اوس وسان یتھ شہرس منٛز آرٕ پلو مٔنٛزۍ شیٖشہٕ نژان یتھ شہرس منٛز تھینک یو Thank you, Talashi sir. There could not have been a fitting culmination of now. Before we close, I think your Badajan program participation wise, and we were fortunate as Shan sir, Bhatt sir, Vishal ji joined us today. Dhananji ji Bozan, I don't know Dhananji ji as much on ke, magar we had a very good interactive session. So to everyone here, Akui me February, Herat Pata Ak hafte. I see similar session schedule kormut with Dr. Agni Shekhar.
is an essay karan kath literature of exile vanan estim. So I would request ki ithai poet roize asl interesting session tam waqt akvim February se agar toh ye khosh Aku February tamdo ch mother Aku February ch international mother tongue day dilmas varia video pet almost do video pet do manawa international mother tongue day. So I said do ये coincidence के तमी वक्त तमी दो कर ऐसे ये तो अगर तो तम वक्त ये सारी नफर we will obviously send you the invitation तो you guys बढ़ जान ये program इतना पे अगर रोज ये interaction अमिश पान important topic literature research important topic सिर्फ गोची टाइम रचना अगर है के ब्रो पानी हालांकि and I know मुझे पता आज क्या अच्छी पता pressures क्या अच्छी क्या अच्छी considerations क्या अच्छी सुच में खबर मगर रचना अगर ये ना कैसे क्या ideally गन सोरी 2 hours 9 to 11 बस मारा वसम को सुलिपहन रचना सेटी बज करो तो बस ठीक too early, huh? It is the morning that follows you. But here we have to follow night. The night. चलो इसका असल पर समझो टाइम इसका Manoj ji, if anyone has questions, सवाल है बेका इसका सवाल प्रश्न ये होकने पर से धनंजय या बेका नफर Vikram, I think Vikram is there. Is he there? Yes, Vikram is there. Atul Vaklu ji is there. Rajinder Thusu ji is there from अगर कहीं बेके सवाल छ तलाशी सबस खतरा या बाकिन कहीं ऐसे शान साहब ऐसे भट्ट साहब I think Mohini ji raised her hand. मेरे से थोड़ा सा नमस्कार मेरे से थोड़ा सा कविता लेखन हिंदी पैटर्न राइट मैंने लास्ट ईयर एक बुक भी पब्लिश की है बहाव तो ये है मेरा बहाव तो इसमें रिगार्डिंग दिस नेचर human personalities and nature and creator and creation. It is regarding creator and creation and human nature. So, thank you for welcome, Mohini ji. Welcome into the world of writers. कभी सुनेंगे हाँ कभी मैं सुनाऊंगी next time फरवरी में ठीक Rajendra ji, toma chuke question prutsun. You can unmute yourself. Dhananjay ji, toma chuke prutsun. There's a question, Shivani ji question pusmat. Rashmi ji, Shivani Yeah, she can reach Manoj ji for the details for reaching Professor Talashi ji. Timochu prusmat skit padha ka to mansit na thavit. Contact. Marashu sir, email, WhatsApp. Yeah. So even telephone पर थे क्यों करे तो ऐसे telephone, email, WhatsApp करे तो देखो तो दिलीप जी तो कहता है ये recording I'll share Talashi sir's number so anyone can reach out to him. Oh, yeah.